في الفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين. وقال الله تعالى في شأن نبينا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. منٛدچھن بغٲر سٲری بآوازِ بلند، اللهم۔ یتھ مےٚ بیٛاکھ کول۔ اللهم صل على سيدنا محمد وعلى وأصحاب سيدنا محمد وبارك. اللهم صل على سيدنا صلاة وسلاما عليك يا رسول الله، صلاة وسلاما۔ لولن سٲری، صلاة وسلاما عليك خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ شاہِ خوٗبان۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ، آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ شاہِ، واتُن گوٚژھُس بہٕ مسکیٖن دربارِ شاہِ خوٗبان۔ واتُن گوٚژھُس بہٕ مسکیٖن دربارِ شاہِ۔ آسُن مےٚ گوٚژھ نصیٖب دیٖن۔ بوزِ نا سُہ مٲلِکِ کُل پھۄلنم یقیٖنسٕے گُل۔ بوزِ نا سُہ مٲلِکِ کُل پھۄلنم یقیٖنسٕے گُل۔ دیٖدو بڈیشہِ پننیو سرکارِ شاہِ خوٗب۔ محبت سے کہیے سبحان اللہ۔ دیٖدو بڈیشہِ پننیو سرکارِ۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖد۔ سرمایہِ چھُم نہٕ پٔزۍ کِنۍ پسما مگر مےٚ انتھا۔ سرمایہِ چھُم نہٕ پٔزۍ کِنۍ پسما مگر مےٚ انتھا۔ چشمن دلس مےٚ ہٲوِن انوارِ شاہِ خوٗب۔ چشمن دلس مےٚ ہٲوِن انوارش۔ آسُن مےٚ گوٚژھ بُلند، آسُن مےٚ گوٚژھ نصیب دیٖدار۔ کۭتیٛاہ نصیب والٮ۪ن اورَے چھُ پان گاران۔ کۭتیٛاہ نصیب والٮ۪ن اورَے چھُ پان گاران۔ چھم سا دلس مےٚ محکم، مےٚ تہِ غارِ شاہ خوبان۔ چھم سا دلس مےٚ محکم، مےٚ تہِ غارِ شاہ خوبان۔ آسُن مےٚ گوٚژھ دیٖد، آسُن مےٚ گوٚژھ دیٖدار۔ ییٚلہِ واتہٕ اردِ پاکس، کرٕ ہا بہٕ بوسہٕ پرٛاندس۔ ییٚلہِ واتہٕ اردِ پاکس، کرٕ ہا بہٕ بوسہٕ پرٛاندس۔ وُچھہن ریاضِ جنت، گلزارِ شاہ خوبان۔ وُچھہن ریاضِ، بڑ بڑ کر یا رسول اللہ۔ وُچھہن ریاضِ جنت، گلزارِ شاہ۔ آسُن مےٚ گوٚژھ نصیب دیٖدار۔ پھیرٕ ہا بہٕ روضے پاکس، أنٛدۍ أنٛدۍ بمثلِ پرکار۔ پھیرٕ ہا بہٕ روضے پاکس، أنٛدۍ أنٛدۍ بمثلِ پرکار۔ پرکار زٲنِوا؟ ییٚمہِ سۭتۍ کمپاس سۭتۍ ٲسۍ نا گول بناوان کاپی، دپان تِتھے پٲٹھۍ پھیرٕ ہا بہٕ أنٛدۍ أنٛدۍ نبی سٕنٛدِس روضس۔ پھیرٕ ہا بہٕ روضے پاکس، أنٛدۍ أنٛدۍ بمثلِ پرکار۔ مسکن أتی چھُ آگس، مسکن أتی چھُ دربارِ شاہ خوبان۔ مسکن أتی چھُ دربارِ شاہ۔ آسُن مےٚ گوٚژھ دیٖدار۔ اوٚشوانہِ کُے بہٕ کرہس چھِرکاو فرشِ پاکس۔ اوٚشوانہِ کُے بہٕ کرہس چھِرکاو فرشِ پاکس۔ ڈوٗہا بہٕ چشمہِ پلکو، ڈوٗہا بہٕ چشمہٕ پلکو غبارِ شاہ خوبان۔ ڈوٗہا بہٕ چشمہٕ غبارِ شاہ۔ آسُن مےٚ گوٚژھ نصیب، بڑِ بڑِ آسُن دیٖدارش۔ صدیق یار غارس، فاروق نامدارس، صدیق یار غارس، فاروق نامدارس، سر بوندکھ وقار، سر بو۔ چھِم یارِ شاہِ خوبان، سر بوندکھ وقار، چھِم یارِ شاہِ، آسُن مےٚ گوٚژھ دیٖدار۔ دِم میٖٹھۍ تتھ زٔمیٖنس، ادٕ شر ژلٮ۪م مےٚ سیٖنس۔ دِم میٖٹھۍ تتھ زٔمیٖنس، ادٕ شر ژلٮ۪م مےٚ سیٖنس۔ زخمن بنیم مےٚ مرہم، زخمن بنیم مےٚ مرہم، بُلغارِ شاہِ خوبان، زخمن بنیم بُلغارِ شاہِ، آسُن مےٚ گوٚژھ نہٕ دیٖد۔ شمس و قمر تہٕ تارٕ، پرٛزلان چھِ کیٛاہ تبارک۔ شمس و قمر تہٕ تارٕ، پرٛزلان چھِ کیٛاہ تبارک۔ سارٮ۪ن اندر چھُ بے شک انہارِ شاہِ خوبان، سارٮ۪ن اندر چھُ انہارِ شاہِ خوبان، آسُن مےٚ گوٚژھ دیٖد۔ اکھ زٕژ چھُ حسنِ یوسف، از حسنِ شاہِ عالم۔ اکھ زٕژ چھُ حسنِ یوسف، از حسنِ شاہِ عالم۔ مرسل نِوان چھِ خیرات، مرسل از دارِ شاہِ خوبان، مرسل نِوان از دارِ شاہِ، آسُن مےٚ گوٚژھ آسُن دیٖد۔ ولین غوث تہٕ قطبن الفت ہُنٛد چھُ درمان۔ ولین غوث تہٕ قطبن الفت ہُنٛد چھُ درمان۔ سٲری چھِ لول للوان اسرارِ شاہِ خوبان، سٲری چھِ لول للوان اسرارِ آسُن مےٚ گوٚژھ دیٖن۔ ٲخری بند چھُ کلامُک، تۄہہِ آسہِ سٮ۪ٹھاہ دِل ونان کہِ أسۍ بوزہا یہِ کٔمۍ چھُ لیوٚکھمُت۔ کٔرِو اَکہِ لٹہِ یا رسول اللہ۔ تُہُنٛد ہم چہت، تُہنٛدٮ۪ن دِلن ہٕنٛز دھڑکن، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ مشتاق بن فدایی، ہر دم کروس گدایی۔ مشتاق بن فدایی، ہر دم کروس گدایی۔ رحمت گژھی عطایی، رحمت گژھی بازارِ شاہِ خوبان، رحمت گژھی عطایی بازارِ شاہِ خوبان۔ آسُن مےٚ گوٚژھ دیٖدارِ شاہِ، واتُن گوٚژھُس بہٕ مسکیٖن در۔ اللهم ارزقنا زيارة سيد المرسلين، رفاقة سيد المرسلين، شفاعة سيد المرسلين، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ قابلِ صد احترام و تعظیم محترم مولانا غلام رسول صاحب، امام مسجد شریف ہذا، و محترم المقام مولانا عادل صاحب، پریزیڈنٹ اسلامک یوتھ فاؤنڈیشن تحصیل شانگس، و محترم حافظ سبزار صاحب، امام مسجد شریف کواری گام ہذا، ذی وقار حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ و احسن الجزا فی الدارین۔ اللہ تعالیٰ سُنٛد بے حد حمد و ثنا، ییٚمۍ خدایہِ کریمن أسۍ از یتھ گامس منٛز بیٚیہِ اکہِ لٹہِ تہٕ یتھ مسجد شریفس منٛز گۄڈنِکہِ لٹہِ جمع کٔرۍ۔ درود و سلام بر ذاتِ نبی اکرم صلی اللہ علیہ وسلم، یِہنٛدِ لولہٕ، یِہنٛدِ محبت، یِہنٛدِ عقیدت، ادب تہٕ احترام جمع چھِ۔ مےٚ یُس موضوع دٮ۪ماغس منٛز اوس، مےٚ اوس خیال تٔتھۍ پٮ۪ٹھ پرٕ بہٕ۔ البتہ یور وٲتِتھ ووٚن عادل صٲبن اکہِ آیت، دوٚپُن حض ییٚتھۍ کٔرۍتو شرح، یُس یہِ آلریڈی بیان کران اوس۔ تہٕ دوٚپُن حض یِہوٚے پرو برونٛٹھ پہمتھ۔ تہٕ چوٗنٛکہِ میٲنۍ خطابات چھِنہٕ تقریباً أسۍ کوٗشش کران دوبارٕ رِپیٖٹ کرنس کینٛہہ۔ غالباً آسہِ نہٕ وُنہِ امہِ قٕسمُک کانٛہہ بیان سانہِ چینلہِ پٮ۪ٹھ تہِ وُنہِ کھوٚتمُت، اس لیے کرٕ بہٕ امہِ آیتہٕ کہِ حوالہٕ کینٛہہ گُزٲرِشات پیش۔ اللہ تعالیٰ ہس کُن چھُ یِہوٚے دُعا، سُہ بنٲیِن یہِ مجلس سانہِ خٲطرٕ باعث مغفرت، باعث رحمت۔ کلام سۭتۍ تہِ ٲسِو تُہۍ مستفیض گٔمٕتۍ، گٔیوا کِنہٕ نہ؟ نہ، لوٚت حض چھُو ونان، پوٚز ؤنِو، گٔیوا؟ خان صٲب اوس، سُہ اوس عشقٕے عشق۔ اللہ تعالیٰ کٔرِنَس غریقِ رحمت۔ یہِ ملت، یہِ اُمت روزِ تِمن ہمیشہِ گاران۔ تِہنٛدِ نعتیہ کلام سۭتۍ روٗدۍ تِم یتھ اُمتس تہٕ سۭتۍ کٲشرٮ۪ن منٛز ہمیشہِ خٲطرٕ زِندٕ۔ اللہ تعالیٰ کٔرِن تِمن، سانٮ۪ن امواتن تہِ مغفرت۔ آمدم بر سرِ مطلب۔ آیت مبارک ییٚمیُک مےٚ وننہٕ آو تہٕ بہٕ کرٕ تَمہِ کُے وۄنۍ شرح۔ اللہ رب العزت چھُ بیان کران، فبما رحمة من اللہ۔ دوٚپُن، میانہِ محبوبہٕ، بڑِ بڑِ ؤنِو صلی اللہ، یہِ کۭژاہ بہتریٖن رحمت چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ کۭژاہ رحمت چھِ؟ وُنہِ ما ووٚنُن کیٛاہ؟ خدایا کیٛاہ؟ دوٚپُن، لنت لہم، پھمب تہٕ نرم چھُکھ ژٕ یا رسول اللہ۔ تعریف وٕچھِو، تعریف، کردارس تعریف رب کران۔ فبما رحمة من اللہ۔ یہِ حض چھِ اللہ تعالیٰ سٕنٛز، لۄتہِ چھُس نہٕ بہٕ بوزنٕے۔ لنت لہم، تُہۍ چھِو اُمتس پٮ۪ٹھ نرم۔ کٲشِر پٲٹھۍ پھمب۔ کیٛاہ چھُو؟ چھِ وَنان پھمب، پھمب کَتھ چھِ وَنان؟ نرمس۔ لنت لہم۔ یعنی میانہِ محبوب، اگر کانٛہہ ونہِ خداے چھُ رحمت وول، اتھ کیٛاہ چھِ دلیل؟ خداے چھُ، اتھ کیٛاہ چھِ؟ تس ؤنۍ زِ دلیل چھُ یہِ، یہِ چھُکھ نا میٲنِس نرم نرم مزازس کُن وٕچھان، میون نرم مزاز آسُن چھُ تُہنٛدِ رحمتٕچ دلیل۔ لنت لہم۔ تُہۍ چھِو پھمب یا رسول اللہ۔ پتہٕ کیٛاہ ووٚننس؟ دوٚپنس، ولو کنت فظا غلیظ القلب۔ محبوب میانہِ، اگر تۄہہِ مزاج آسہِ ہا سخت۔ نہ، سٲری ؤنِو۔ فظا، مزاج آسہِ غلیظ القلب، تہٕ یہِ دِل تہِ اگر آسیو تۄہہِ سخت، تروٚش مزاج تہٕ سخ دِل، تروٚش مزاج، سخ دِل۔ سخ دِل کیٛاہ گوٚو؟ یَتھ وَنان چھِ سٹون ہارٹ، تہٕ أمِس گٔے کٔنۍ، کٔمِس چھُکھ وَنان؟ أمِس نہٕ گژھی نہٕ۔ دوٚپُن، میٛانہِ نبی، اگر ژٕ تہِ سٹون ہارٹ آسکھ، چون دِل تہِ آسہِ ہا کنہِ ہٕنٛدۍ پٲٹھۍ دوٚر۔ دوٚر چھُ یہِ تیوٗت، تور تہِ واتٮ۪س نہٕ کانٛہہ۔ دوٚر چھُ یوٗت کہِ قرآن ژول نہٕ کٲنٛسہِ چٲنی یوت دِلن، یا رسول اللہ۔ مگر یُس امیُک کریکٹر چھُ أنٛدرٕ، سُہ چھُ نرم۔ ولو کنت فظا غلیظ القلب، اگر تۄہہِ مزاج سخت آسہِ، تروٚش آسہِ، تہٕ یہِ دِل سخت، لانفضوا من حولک، تمیُک رزلٹ نیرِ ہا یہِ، یِم ژےٚ أنٛدۍ أنٛدۍ چھِنہ یِوان بوزنہِ چون، تِم ژلہن۔ تِم؟ ہتہٕ حض میانہِ نبی، ژےٚ کُس باری برونٛٹھ کنہِ بیٚہنس؟ دپان اوس مزاج تیز، سخ دِل، یہِ ترٛایہِ ٹاپ۔ بیٚیہِ چھُنہٕ أمِس کِہیٖنۍ گژھان چپاتھ ترٛاونہٕ سۭتۍ بیٚیِس۔ أمِس چھُنہٕ دِلس آر تہِ یِوان۔ دوٚپُن، میانہِ نبی، اگر ژےٚ مزاج یُتھ آسی، دِل سخت آسی، لانفضوا من حولک، تیٚلہِ آسان یِم سٲری ژےٚ نِش ژلان۔ چٲنۍ پھمدار طبیعتن چھِ لُکھ کٔرمٕتۍ چٲنۍ دیوانہٕ، یا رسول اللہ۔ یہِ چھُ نبی صٲبنہِ کردارُک، یہِ پزِ اَسہِ اُمتس پیش کرُن۔ دوٚپُن، میانہِ محبوٗبہٕ، ژٕ چھُکھ نہ اَڑوٕے ووٚن۔ نہ، مےٚ نے مزے آو۔ نہ، ساروِیو ووٚن نہٕ کینٛہہ۔ یِم تۄہہِ منٛز نرم دِل چھِنہٕ کینٛہہ، تِمن تہِ بنایہِ رۄب، مگر سُہ وَنہِ پننہِ جایہِ۔ کیٛاہ چھُکھ نبی؟ نرم۔ مگر وۄنۍ وَنہٕ بہٕ اَتھ کٲشِر پٲٹھۍ، نہ بہٕ وَنہٕ یہِ نرم، بہٕ وَنہٕ لاسٹس تام پھمب۔ کیٛاہ وَن؟ تۄہہِ یی پانے سمجھ، یہِ کیٛاہ چھُ وَنان۔ ژٕ حض چھُکھ؟ نہ، تُہۍ نہٕ وَنٲنی۔ آیہِ ووٚن موضوٗع۔ تۄہہِ تہِ بنایو وُنۍ سُہ پھمب، انشاءاللہ۔ نبی صٲبنہِ کَتھِ سۭتۍ چھِ کم کم پھمب گژھان۔ دوٚپُن، میانہِ محبوٗبہٕ، ژٕ چھُکھ پھمب۔ وۄنۍ بوٗزِو گۄڈٕنِچ کَتھ۔ حضوٗر صلی اللہ علیہ وسلم چھِ نرم، تِم چھِ پھمب طبیعت، چھُنہ؟ وۄنۍ چھُس رۄب دپان، فاعف عنہم۔ میانہِ نبی، یِمن چھِ منٛزٕ گژھان اُمتین غلطی، یِمن ٲسۍ کران معاف۔ گۄڈٕ چھُس دپان، ژٕ چھُکھ پھمب۔ گۄڈٕ کیٛاہ چھُس ونان؟ پتہٕ چھُس دپان، یِمن ٲسۍ کران۔ وۄنۍ چھُنہ نبی پاکس اتھ پٮ۪ٹھ تہِ عمل کرٕنۍ۔ حضوٗر چھِ آلریڈی پھمب۔ ییٚلہِ وۄنۍ دپان چھُس، وۄنۍ کٔرۍزٮ۪کھ معاف، وۄنۍ کوٗتاہ پھمب آسہِ بنیومُت محمد رسول اللہ۔ واستغفر لهم۔ میانہِ نبی، یِمن چھِ منٛزٕ گژھان آدابن منٛز کوتٲہی۔ ژٕ ٲسۍ زِ کران یِمن معاف، مگر اتھٕ ٲسۍ زِ تُلان، دپان ٲسۍ زِ، عرشٕکۍ آقا، فرشٕکۍ یارن کوٚر یِمن معاف، ژٕ تہِ کرُکھ معاف۔ ہاے، ہاے، ہاے۔ واستغفر لهم۔ ژٕ آسہٕ ونان، خدایا، ژٕ تہِ کرُکھ۔ اچھا، وۄنۍ دوٚپُن، وشاورهم فی الامر۔ بیٚیہِ ٲسۍ زِ یِمن مشور۔ کٕمن؟ خۄدا صٲب، أمِس کیٛاہ مشورٕ ضوٚرتھ؟ نو، کینٛہہ مسلہٕ گژھِ، وال جبریٖل۔ دوٚپُن، نہ، ژےٚ کیٛاہ ٹینشن چھُے، مگر مشورٕ ٲسۍ زِ۔ یُتھُے ژٕ پرٛژھان چھُکھ نا حضرت بلال ہِیَس کمزور صحابیَس، یا چٲنۍ کیٛاہ رایا؟ سُہ چھُ دپان، کالر تھاو پانہ کھڑا۔ نبیَن پرٛژھ مےٚ تہِ راے۔ You have a blessed character, that is why you have to consider all of them in your court. ژےٚ چھی پننہِ بارگاہ منٛز تِم سٲری توجہس منٛز رٹٕنۍ۔ پتہٕ ٲسۍ مشور ہٮ۪وان۔ ییٚلہِ مشور مۄکلاوکھ ہٮ۪کھ، فَإِذَا عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ۔ پتہٕ ٲسۍ کران پۄختہٕ ارادٕ تہٕ پُشراوان ٲسۍ بہٕ زانہٕ تہٕ کار۔ إِنَّ اللَّهَ يُحِبُّ الْمُتَوَكِّلِينَ۔ توکل کرن والٮ۪ن چھِ محبت کران ذاتِ پاکہِ۔ کتھ آیا کینٛہہ سمجھ؟ دوٚپُن، میانہِ نبی، لو كنت فظا غليظ القلب لانفضوا من حولك۔ میانہِ محبوب، اگر مزاج چون تیز آسہِ، میانہِ محبوب، اگر چون دل سخت آسہِ، تیٚلہِ آسہن سٲری ژےٚ وُچھ وُچھ ژلان۔ مگر میانہِ نبی، ژٕ وعظ پرتہٕ یا مت پرتہٕ، ژٕ تبلیغ کرتہٕ یا مت کرتہٕ، چون طبیعت چھُ تیوٗت نرم، وُچھ وُچھ چھِ لُکھ گژھان دیوانہٕ، یا رسول اللہ۔ وٕچھ وٕچھ چھُ چون، لُکھ گژھن دیوانہٕ یا رسول اللہ۔ کیٛازِ ژےٚ چھُے مِزازٕے تیُتھ۔ یاد گژھِ تھاوٕنۍ، یِم لوٗکھ مِزازن ترٛوٚش چھِ آسان، تِمن لوٗکن نِش چھِ سٲری لُکھ پان بچاوان۔ اگر کُنہِ جایہِ کانٛہہ ترٛوٚش مِزاز وول آسہِ، بیٛاکھ دپان، "پانہ ژل سا"، مگر ییٚتہِ نرم نرم مِزاز وول آسہِ، پھمدار مِزاز وول آسہِ، پرٛٮ۪تھ کانٛہہ چھُ دپان، "أمِس نِش چھُے مزٕ یِوان"، دپان چھُس، "کیٛازِ؟" دپان، "انسان چھِم وٕچھمٕتۍ، مگر یُتھ چھُم نہٕ کانٛہہ وٕچھمُت۔" کیٛازِ؟ یُس یہِ نرم طبیعت چھُ آسان، یہِ چھُ اٹریکٹ کران پانے بیٚکِس پانس کُن۔ پانے۔ اگر تۄہہِ دُنیاہُک کانٛہہ چیٖز آسہِ مٔلۍ ہیوٚن، یہِ ہیٚکِو تُہۍ پونٛسو سۭتۍ مٔلۍ ہٮ۪تھ۔ کَمہِ سۭتۍ؟ البتہ اگر انسان مٔلۍ آسہِ ہیوٚن، یہِ ہیٚکِو تُہۍ پھمدار طبیعت سۭتۍ مٔلۍ ہٮ۪تھ۔ اخلاق۔ امہِ بغٲر یی نہٕ یہِ مٔلۍ ہٮ۪نہٕ۔ اور حضوٗرو چھُ یہِ دیٖن پھٲلومُت اخلاقو سۭتۍ۔ نہ لولہٕ کٔرِتھ۔ کمو سۭتۍ؟ اخلاقو سۭتۍ، آدابو سۭتۍ، نرم، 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 نرم۔ یِہوٚے چھُ وجہ روایاتن اندر آمُت، دپان مکۃ المکرمس منٛز ٲس خاتوٗن اکھ۔ أمۍ سٕے خاتوٗنہِ کیٛاہ اوس؟ اس کا شوہر دنیا سے چلا گیا تھا، خاندارن اوس کوٚرمُت انتقال۔ اب گھر میں کوئی نہیں تھا، یُس عیالس پکنایہِ، یُس گرس پکنایہِ، یُس لختِ جگرس پکنایہِ۔ دپان یہِ موج ٲس وۄنۍ مزوٗریا کران، مگر پننِس أکِس نیٚچوِس ٲس پالان۔ یہِ نیٚچو ییٚلہِ ہنا بوٗزِک پہمتھ گوٚو، أمِس آو سمجھ رُت کیٛاہ گوٚو تہٕ خراب کیٛاہ گوٚو۔ وُنہِ چھُ عمرِ واریاہ لۄکُٹ۔ ماجہِ کُن ترٛٲوٕن اَکہِ دۄہ نظر، اَتہِ وُچھُن ماجہِ تمام پلو لٲگِتھ، تمام لباسس وُچھُن زدے یوت۔ دوٚپُن، میٲنۍ موجی، مےٚ وَنکھ نا، چٲنِس لباسس کیٛازِ زدے یوت؟ دوٚپُن، گوٚبرٕ میانیو کیٛازِ؟ دوٚپنس، منٛزٕ منٛزے چھُ چون بدن گژھان عریان۔ اولاد آسنہٕ کہِ وجہ سۭتۍ چھُم یہِ دِل پھُٹان۔ دپان چھُس، میٲنۍ موج آسہِ ہا یِم ژھیٚنمٕتۍ پلو لٲگِتھ۔ موجی، ژےٚ چھُے نا بدل کانٛہہ پلوا؟ سُے لباسا لٲگۍ زِ، سُے پلوا لٲگۍ زِ، تاکہِ یہِ بدن چون ڈکہِ، تاکہِ یہِ بدن چون چھُپہِ۔ دپان ماجہِ ییٚلہِ اولاد سٕنٛدۍ پُر درد الفاظ بوٗزۍ، ماجہِ ییٚلہِ اولاد سٕنٛدۍ تکلیف دہ اولاد بوٗزۍ، دوٚپُن، میانہِ گوٚبرو ووٚنمَے یا سُہ یِمن جذباتن تہٕ آدابن، مگر کیٛاہ کرٕ میانہِ گوٚبرو، چون مول گُزریو نا واریاہ لۄکچارٕ برونٛٹھ۔ مےٚ ما چھُ خاندار کینٛہہ، یُس مےٚ نٔے پلو انہِ ہے، یُس مےٚ پالہِ ہے، یُس مےٚ پوسہِ ہے، یُس میانہِ کھٮ۪ن چٮ۪نُک خیال تھایہِ، یُس میانٮ۪ن پلون تہٕ وۄتھنُک تہٕ بیٚہنُک خیال تھاوِ۔ چون مول ییٚلہِ دُنیا منٛز درٛاو نا، تنہٕ چھَس بہٕ پننہِ آیہِ مزوٗرۍ کران، دپان چھُس، چونُے بدنا گوٚژھُم پلناونہٕ یُن۔ میرے بیٹے، میرے پاس کوئی کپڑا نہیں۔ گوٚبرٕ میانیو، توے نا چھُسے نہٕ بہٕ دوٚیِم پلو لاگان کینٛہہ۔ دپان نیٚچی ییٚلہِ بوٗز، نیٚچوِس گوٚو جگرس پار پار۔ دپان موجی، اوے چھکھ نا لاگان، ژےٚ چھُے نا دوٚیِم پلو کِہیٖنۍ؟ دوٚپنس نا۔ دپان نیٚچوٗ چھُ اکہِ اَندٕ تراوان ماجہِ ہٕنٛدٮ۪ن پلون کُن نظر، بیٚیہِ اَندٕ چھُ نظر تراوان پننِس کمزور بدنس۔ ہا پانہٕ ژٕ ہٮ۪ککھا مزوٗرۍ کٔرِتھ؟ ییٚلہِ جسمس کُن نظر ترٲوٕن تہٕ جسمن دیُتنس جواب۔ جسمن دوٚپنس، تو بہت چھوٹا ہے، ابھی تو مزدوری کے لائق نہیں ہے۔ ژٕ نہ ہیٚککھ نہٕ وُنہِ مزدوٗرۍ کٔرِتھ تہٕ موج پالِتھ کینٛہہ۔ دپان جلدی ووٚتھ نیٚچوٗ، لۄکچہِ لۄکچہِ زبانہِ سۭتۍ ووٚنُن ماجہِ۔ دوٚپُن، موجی، از چھُے نہٕ ژےٚ خاندار، ییٚتہِ چھُنہٕ پوٗرٕ عربس منٛز وۄنۍ کانٛہہ نفر۔ ییٚتہِ چھُنہٕ پوٗرٕ عربس منٛز وۄنۍ کانٛہہ نفر۔ موجی، یُس چانہِ پلوُک خیال تھایے تہٕ کم سے کم دِیی یتھ بدنس ولنہٕ خٲطرٕ کینٛہہ۔ دپان ماجہِ ییٚلہِ بوٗزُن یون، دوٚپنس، میانہِ گوٚبرو، کوئی ایسا نہیں ہے۔ بہٕ گٔیایاس بڑٮ۪ن بڑٮ۪ن دربارن، ہر دربار منٛز میٖلِم دختہٕ دٲلی یوت۔ میانہِ گوٚبرو، بہٕ گٔیاس بڑٮ۪ن بڑٮ۪ن امیٖرن، ہر امیٖر سٕنٛدِ گرٕ منٛز میوٗلُم دختہٕ دٲلی یوت۔ ہر دولت مند نا کڑنس پننہِ دربار منٛز واپس۔ میانہِ گوٚبرو، ہر ایک جگہ سے نا امید ہو کر میں واپس آ گئی۔ دوٚپُن، موجی، توے چھکھ ہا وۄنۍ ژٕ بِہِتھ امہِ آیہِ؟ دوٚپنس، اوا، اورٕ نا چھُے نہٕ کانٛہہ غریٖبن وٕچھن وولا، اورٕ نا چھُے نہٕ کانٛہہ غریٖب سٕنٛز غریٖبی سمجھن وولا، اورٕ نا چھُے نہٕ کانٛہہ لاچارن چار سٲزی کرن وولا۔ دپان بچہِ گوٚو نہایت حیران۔ اتی کوٚرُن ماجہِ دوٚیِم سوال، دوٚپنس، موجی، مےٚ ونکھ نا، وۄنۍ چھُنا پوٗرٕ عربس منٛز دوٚیِم توتہِ کانٛہہ نفرا؟ اکھ نفر تہِ چھُنا وۄنۍ پوٗرٕ عربس اندر، ییٚمِس رۄبِ کایناتن سُہ دِل دیُتمُت آسہِ ہے، ییٚمہِ سۭتۍ تٔمِس ماجن، بیٚنٮ۪ن تہٕ کورٮ۪ن ہٕنٛز عزت تہٕ عصمت پتہ آسہِ ہے، ییٚمِس معلوم آسہِ ہے غریٖبی کیٛاہ گٔے، ییٚمِس معلوم آسہِ ہے غربت کیٛاہ گٔے۔ دپان ماجہِ ییٚلہِ بوٗز، دوٚپنس، گوٚبرو، آ، میٲنِس علمیتس منٛز چھُ اکھ جوانا، ایک کے بارے میں مجھے معلوم ہے۔ دپان یُس تور چھُ گژھان، تمہِ دربارٕ چھُنہٕ زانٛہہ خٲلۍ یِوان۔ دوٚپُن، موج، جل جل وَن مےٚ تٔمۍ سُنٛد پتہ، بہٕ ہاے گژھٕ توٗر، کیٛاہ چھُس ناو؟ دوٚپُن، تس وَنان عُرفِ عامس منٛز جناب محمد رسول اللہ۔ دوٚپُن، موجی، تیٚلہِ چھا اجازت؟ موجی، تیٚلہِ چھا اجازت؟ بہٕ یِمہٕ ہا توٗرۍ گٔژھِتھ، بہٕ وَنہٕ ہا تٔمسٕے جانان پیغمبرس۔ دوٚپُن، نہ، نہ، گوٚبرا، بہٕ نہ دِمے اجازت۔ بہٕ دِمے نہٕ۔ دوٚپُن، میانہِ موجی راز کیٛاہ، مےٚ کیٛازِ دِکھ نہٕ اجازت؟ دوٚپُن، گوٚبرٕ میانیو کیٛاہ وَنَے؟ ییٚمہِ دۄہ چون مول ییٚمہِ دُنیا منٛز درٛاو نا، تٔمۍ مٲلۍ چانہِ چھُم وعدٕ کوٚرمُت، ژٕ کَرَکھ میٲنِس نیٚچوِس تہِ رٲچھ، أہنٛدِس دیٖنَس تہٕ مذہبَس تہِ رٲچھ۔ ییٚمِس پیغمبرس متعلق ژٕ وَنان چھُکھ نا، دَپان نا، تٔمۍ چھُ دیٖنٕے بدل اوٚنمُت۔ دپان نا، تٔمۍ چھُ کلمے بدل اوٚنمُت۔ سُہ چھُ سانٮ۪ن معبوٗدن خلاف ونان، سُہ چھُ سانٮ۪ن پۄتلٮ۪ن خلاف ونان۔ دوٚپنس، میانہِ گوٚبرو، لہذا چھُے مےٚ یہِ پختہٕ وعدٕ کوٚرمُت۔ دوٚپنس، کیٛاہ؟ دوٚپنس، عریان روزُن چھُم برداش۔ مگر تٔمِس نبی سُنٛد کلمہٕ۔ دوٚپُن، موجی، وجہ کیٛاہ؟ دوٚپنس، گوٚبرو، تمہِ ساتہٕ چھُ رۄبن دہانس الگٕے اثر تروومُت۔ یُس یُس تور دربار چھُ واتان، تمہِ دربار ہا چھُ نبی سُنٛد دیوان بٔنِتھ یِوان۔ اس لیے چھُ مےٚ وعدٕ کوٚرمُت، you will not be allowed to go there. ژےٚ چھے نہٕ اجازت کینٛہہ۔ دوٚپُن، موجی، دپ، ژےٚ چھِ یِہے پریشٲنی، بہٕ ما پرٕ؟ بہٕ ما پرٕ؟ ژٕ مہٕ بر غم، ژٕ دِ مےٚ صرف اجازت۔ مرحبا۔ ژٕ دِ مےٚ صرف، ژےٚ سۭتۍ گوٚو وعدٕ۔ چانہِ خٲطرٕ انہٕ بہٕ کینٛہہ نتہٕ کینٛہہ، مگر کلمہٕ پرس نہٕ۔ دوٚپُن، گوٚبرا، وعدٕ چھُکھا کران؟ دوٚپنس، دوٚپنس، تیٚلہِ چھُے۔ بچہٕ لاریو در دربارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ آقائے نامدار چھُ منبر پاکس پٮ۪ٹھ وعظ فرماوان، حضور نبی اکرم چھُ تبلیغ فرماوان، یا چھُ نبی کریم پننٮ۪ن یارن منٛز جلوٕ گر، تارکن منٛز چھُ چمکان آفتاب محمد رسول اللہ۔ دپان بچہٕ ژاو دروازٕ اندر۔ لوتہِ نہٕ اکھ رژھا تھدِ پہن، بچہٕ ژاو۔ دپان بچہٕ ییٚلہِ دروازٕ اندر ژاو، نہ سلامٕے، نہ علیکٕے، نہ سلیکٕے، دروازٕ پٮ۪ٹھے لٲیِن ندا۔ دوٚپُن، او محمد، کتھ بوز حض، نہ مانتھ بہٕ نبی۔ او محمد، کتھ بوز، نہ مانتھ بہٕ نبی، نہ مانتھ بہٕ رسول، نہ مانتھ بہٕ پیغمبر۔ البتہ مےٚ اوس ژےٚ نِش اکھ حاجت، اگر بہٕ منگے دِکھا؟ اگر أسۍ ڈی سی یَس وَنو، "ژٕ نہ حظ چھُکھ نہٕ ڈی سی، کٲرۍ گٔمِس حظ اوس ضوٚرَتھ ٹرانسفارمر"، سُہ کیٛاہ کَرِ؟ سُہ دَپہِ، "یِم تھٲیِوکھ بنٛد، یِمن چھُنہٕ گۄڈٕ آدابِ دربار تہِ پتہ، بچہٕ چھُ تیز وَنان۔" ہے، بہٕ منٛگے اکھ چیٖز، دِکھا۔ مےٚ دوٚپ، میانہِ نبی، وۄنۍ کیٛاہ؟ چون انداز کیٛاہ آسہِ واپس جواب؟ ییٚلہِ حضوٗرن بچس کُن نظرا کٔر، شان وول نبی ووٚتھُس، دوٚپُن، گوٚبُر میانیو، گوٚبُر میانیو، جب سائل بن کر آیا ہے، مانگ کیا چاہیے؟ نبیَس گژھِ آسُن ضروٗر کرِ عطا محمد رسول اللہ۔ مےٚ دوٚپ، میانہِ نبی، یہِ تیزر کرن، میانہِ محبوب، یہِ جلد بازی کرن، شرارت ما کھٔژٕے؟ محبوب میانہِ، شرارت ما کھوٚتُے، جلال ما کھوٚتُے؟ دوٚپُن، نا۔ مےٚ دوٚپ، میانہِ نبی، ژےٚ کیٛازِ نہٕ کھژان شرارت؟ رۄبن دیُت یورٕ ندا، دوٚپُن، ووٚنمَے نا، پھامبہٕ چھُ محمد رسول اللہ۔ کیٛاہ چھُ؟ اے لۄتہِ نا، پھامب۔ نبی چھُ پھامبہٕ وٲلۍ نبی پاکن ووٚنُس نہٕ واپس۔ دوٚپُن، گوٚبرا، ژٕ منٛگ، یہِ آسہِ، آسہِ، أسۍ کرو۔ بچن دوٚپ، بچے۔ دوٚپُن، اے محمد صلی اللہ علیہ وسلم، پیغمبر تہِ مانتھ نہٕ، نبی تہِ مانتھ نہٕ، رسول تہِ مانتھ نہٕ۔ مےٚ حظ موج گرِ، سۄ حظ اُریانے۔ مےٚ حظ موج گرِ، سۄ حظ اُریانے۔ اس کے پاس پہننے کے لیے کچھ بھی نہیں۔ وۄنۍ حظ آس بہٕ کمہِ تام اُمید ژےٚ نِش۔ تٔمۍ ماجہِ دوٚپنم، دپان، یُس تور چھُ گژھان، ہے، سُہ نہٕ تورٕ خٲلۍ چھُ یِوان کینٛہہ۔ شان وٲلۍ نبیَن کٔرٕس نظر، دوٚپُن، میانہِ گوٚبرو، ژٕ مےٚ مان تہٕ یا مت مان تہٕ، ژٕ مےٚ پیغمبر مان تہٕ یا مت مان تہٕ، ژٕ مےٚ رسول مان تہٕ یا مت مان تہٕ، ژٕ مےٚ نبی مان تہٕ یا مت مان، ژٕ میون خدا مان تن یا مت مان تہٕ، ژٕ قرآن مان تن یا مت مان تہٕ، غم بر اُریان ماجن چھُ ولنہِ آمُت محمد رسول اللہ۔ اب آقا کھڑے ہو گئے، حضور کھڑے ہو گئے۔ دپان نبی پاکو وٲج پننیو شانے پاکو پٮ۪ٹھ مزملٕچ ژادر۔ کیٛاہ وٲجکھ؟ پایہِ بٔڑ نبیَن وٲج مزملٕچ ژادر۔ یِہوٚے ژادر کٔرنس عطا۔ دوٚپنہٕ، یِہوٚے چھُ نبی پاکس وٕنکٮ۪ن موجود۔ ماجہِ نیٖزِ میانہِ طرفہٕ۔ مےٚ دوٚپ، میانہِ نبی، یہ تو کافر ہے، آپ چادر کیوں دے رہے ہیں؟ تو ادھر سے جواب آ رہا ہے، میں تو بس مسلمانوں کا نبی نہیں، میں تو پوری انسانیت کا نبی ہوں۔ انسانیتُک علم بردار محمد رسول اللہ۔ اوے پیو ونُن، اوے پیو ونُن۔ البرٹ ہونینس پننہِ کتابہِ اندر دوٚپُن، پوٗرٕ یورپس اندر ہسا چھُ اسلٲمی انقلاب۔ یہِ ہسا اوس صرف تہٕ صرف امہِ موٗجوٗب کہِ نبی اوس نہٕ مُسلمانن ہُنٛد پیغمبر، سُہ ہسا اوس پوٗرٕ عالمیٖنن ہُنٛد پیغمبر۔ پننہِ کتابہِ منٛز لیکھان انگریزا۔ خٲر، حضوٗرو تُل کیٛاہ؟ یہِ کٔرنس۔ بچن تُل رِدا، شُکریہ تہٕ درٛاو۔ سیٚدِ سیوٚدُے ووت خوشی مناوان مناوان ماجہِ نِش۔ جب ماں کی بارگاہ میں پہنچا، دوٚپُن، موجی، یہِ حظ گٔے ژادر۔ گوٚبرا، کلمہٕ پوٚرتھا؟ نا، تۄہہِ ژھۄپہٕ کٔرِو، تھدِ کٔرِو سُہ۔ گوٚبرا، کلمہٕ پوٚرتھا؟ دوٚپُن، موجی، ژےٚ کیٛاہ اوسُے مےٚ وعدٕ کوٚرمُت؟ کلمہٕ پرس نہٕ کینٛہہ، ایمان انس نہٕ کینٛہہ۔ موج گٔے پزل۔ دوٚپُن، تُہۍ کیٛاہ ونان؟ دوٚپُس، ژےٚ کیٛاہ ووٚنُتھ تٔمِس؟ دوٚپُن، موجی، مےٚ کیٛاہ، مےٚ ووٚنمَس برونٛٹھ کنہِ، نبی مانتھ نہٕ کینٛہہ، رسول مانتھ نہٕ کینٛہہ، پیغمبر مانتھ نہٕ کینٛہہ، مےٚ اوس چیٖز ضوٚرتھ، دِکھا۔ دوٚپُس، اکھ ووٚنتھس برونٛٹھ کنہِ، بہٕ مانتھ نہٕ، پتہٕ تہِ دیُتنَے۔ دوٚپمَس، اوا، پتہٕ تہِ دیُتُن۔ دوٚپمَس، اچھا۔ دوٚپمَس، کر تیٚلہِ اتھس تھپھ تہٕ نیرو۔ دوٚپُن، کوٚت گژھو؟ دوٚپمَس، توٗرۍ گژھو۔ دوٚپُن، حظ، ژےٚ کیٛاہ چھُے وۄنۍ تتہِ کرُن؟ دوٚپُن، میانہِ گوٚبرو، ییٚمِس برونٛٹھ کنہِ وننہٕ یی، ژٕ چھُکھ نہٕ نبی، ییٚمِس برونٛٹھ کنہِ وننہٕ یی، ژٕ چھُکھ نہٕ رسول، ییٚمِس برونٛٹھ کنہِ وننہٕ یی، ژٕ چھُکھ نہٕ پیغمبر۔ تمہِ پتہٕ تہِ ییٚلہِ سُہ پننہِ دربارٕ منٛز عطا کرِ، ییٚلہِ نہٕ سُہ پیغمبر آسہِ، تہٕ پتہٕ کُس آسہِ پیغمبر؟ دۄنوَے ماجہِ پتھرایہِ، پوٚرُکھ لا الہ۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار یِن، دِل منٛز چھُ اضطراب، دِل کُے۔ ہتا ییٚمہِ تار توٚر مُسلمان، تمہِ تار کُے چھُ ارم اوٚنمُت تٔمِس مےٚ ایمان، اتھ بیٚیہِ سُہ تار۔ پوٚز وَن، یُتھ انسانہِ کٲمل لبہِ ہے نا تٲریٖخس منٛز دوٚیِم کانٛہہ؟ تَلہٕ حض جواب دِیِو۔ یُتھ انسانہِ کٲمل لبہِ ہے نا؟ مےٚ دوٚپ، میانہِ محبوبہ، ژےٚ نے غصے کھسان؟ دوٚپُن، ٹوٹل نہٕ۔ ژےٚ نے شرارتٕے کھسان؟ دوٚپُن، ٹوٹل نہٕ۔ مےٚ دوٚپُس، میانہِ نبی، کیازِ؟ دوٚپُن، پھمب چھُ محمد رسول۔ تِہنٛدۍ طبیعتن ٲسۍ لُکھ دیوانہٕ کٔرمٕتۍ، تِہنٛدیو اخلاقو تہٕ آدابو ٲسۍ لُکھ کٔرمٕتۍ عاشق حضرت نبی اکرم صلی اللہ علیہ وسلم۔ یہوے چھُ وجہ میانیو عزیزو، میانیو جوانو، دپان نبی اکرم صلی اللہ تعالیٰ علیہ وسلم چھُ سودا کران أکِس یہوٗدِس سۭتۍ۔ کیٛاہ کران؟ تَلہٕ حض ییٚمہِ اندٕ تِم کیٛاہ حض کران؟ سودا۔ ییٚلہِ سودا کوٚرُن، ٹٲٹھۍ نبیَن فرمونس، یہِ گوٚو چیٖز مےٚ، پھلٲنۍ دۄہ ییٖزِ تہٕ بہٕ دِمے۔ تُہۍ چھِو وَنٲنی؟ بہٕ دِمے۔ دوٚپُن، ٹھیٖک حض۔ ٹائم گزر گیا، وقت گزر گیا۔ دپان یُتھُے یہِ ٹائم واتن وول اوس، وُنہِ ٲسۍ زٕ دۄہ، ترٛےٚ دۄہ، ژور دۄہ، کینٛہہ دۄہ ٲسۍ پرے۔ دپان یہِ یہوٗدی آو گۄڈے وُگراے کرنہِ جناب رسول اکرم۔ آو۔ دروازس پٮ۪ٹھ ووت، کرٛٮ۪کھ لٲیِن۔ دوٚپُن، اے محمد صلی اللہ علیہ وسلم، نہ سُہ قرض دیٖزِ مےٚ واپس۔ وُنہِ کٔژ دۄہ؟ دوٚپُن، سُہ قرض دیٖزِ مےٚ۔ اکھ چھُکھ نعوذ باللہ ژٕ تہِ اَپزیور، بیٚیہِ اوسُے خاندانس تہِ یِہوٚے عادت۔ یہِ کِژھ شرارت کتھ چھِ؟ اگر أسۍ نفرس آسو نا پٔزی داران، پتہٕ یی سُہ آن ٹایم تہِ، پتہٕ کرِ یُتھ لفظ استعمال۔ تُہۍ چھِوا ییٚتہِ؟ أسۍ دگہون، أسۍ مارہون، أسۍ دپوس، ہتا یارا، منٛگُن تہِ گوٚو پوٚزُے، مگر یہِ کیٛاہ ووٚنُتھ ژےٚ؟ تُہۍ چھِوا ییٚتہِ؟ مگر أمۍ کوٚر ہنا تیزر زیادَے پہمتھ۔ ژٕ تہِ چھُکھ اَپُز وَنان، مول تہِ اوسُے وَنان، خاندانس چھُ عادتھٕے، مےٚ دیٖزِ تِم پونٛسہٕ۔ اب میرے آقا دیکھ رہے ہیں کہ مانگنے والا کس انداز سے مانگ رہا ہے۔ دپان لرِ چھُ نبی پاکس سیدنا امیر المومنین فاروق۔ حضرت عمر رضی اللہ تعالیٰ عنہ ییٚلہِ وُچھ، یہِ نفر چھُ امہِ آیہِ سوال کران، یہِ اعرٲبۍ چھُ امہِ آیہِ سوال کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کٔر نیام منٛز تلوار۔ عرض کوٚرُن، میانہِ تاجدار، مےٚ دِ اجازت۔ مےٚ دِ حض۔ دوٚپُن، عمر، خٲر چھا؟ دوٚپُن، حض، ییٚمِس چھَنہ یہِ تہِ پتہ آدابِ بارگاہِ رسالت صلی اللہ علیہ وسلم۔ غیرت ایمٲنی کھوٚت فاروق اعظمس۔ أمۍ کِتھ پٲٹھۍ کٔر ٹاٹھۍ نبی امہِ آیہِ ژےٚ سۭتۍ کتھ؟ میون نبی پاک گوٚژھ گژھُن خۄش۔ گژھُن گوٚژھا؟ تَلہٕ حض جواب ؤنِو حض۔ دَپُن گژھِ عمرِ فاروق سُے یوت توٚگ أمِس واپس۔ نہ۔ پایہِ بوٚڑ نبی فرماوان، عمر، سٮ۪ٹھاہ افسوس چھُ مےٚ ژےٚ پٮ۪ٹھ۔ عمر، سٮ۪ٹھاہ افسوس چھُ مےٚ ژےٚ پٮ۪ٹھ۔ دوٚپُن، میانہِ نبی، مےٚ گٔیا غلطی؟ دوٚپنس، اوا۔ ہوے، ہوے، ہوے۔ دوٚپُن، میانہِ محبوب، مےٚ کیٛاہ غلطی گٔے؟ دوٚپُن، عمر، ییٚمہِ آیہِ ژےٚ ووٚنُتھ بہٕ ژٹہٕ ہا ییٚمِس گردن، یہِ اندازِ تخاطب نہ چھُنہٕ جٲیز کینٛہہ، یوٗت تیزر نہ شوٗبہِ نہٕ کینٛہہ، یوٗت جذبٲتی نہ شوٗبہِ نہٕ کینٛہہ۔ دوٚپُن، میانہِ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، جلدی نِن یہِ وۄنۍ بیت المال، جلدی نِن وۄنۍ یہِ خزانس پٮ۪ٹھ۔ محبوب، کرنا کیا ہے؟ دوٚپُن، یوٗتاہ بہٕ أمِس پونٛسہٕ دارٕ، اکھ دِس تِم سٲری پونٛسہٕ، بیٚیہِ یُس ژےٚ أمِس سۭتۍ زیادتی کٔرٕتھ، تَتھ دیٖزٮ۪س الگ پونٛسہٕ۔ تَتھ دیٖزٮ۪س۔ ژےٚ اوسُے ییٚمہِ آیہِ وَنُن، ژےٚ اوسُے مےٚ وَنُن، ٹاٹھۍ نبی، ییٚلہِ کانٛہہ قرض دار آسہِ قرض تھاوان، تُہُنٛد قرض حض ٲسۍ جلدی جلدی نکھٕ والان۔ تہٕ أمِس اوسُے وَنُن، ییٚلہِ قرض دارس مطالبہٕ آسکھ کران، ہنہ ٲسۍ، مگر ژےٚ کوٚرُتھ نہٕ یہِ۔ یا تھدِ کر سبحان اللہ۔ ژےٚ کوٚرُتھ نہٕ، ژےٚ کوٚرُتھ تخاطب چینج۔ لہذا چھُے ژےٚ اکھ أمِس دِنۍ وۄنۍ میٲنۍ پونٛسہٕ، تِم چھِ میٲنی، تِم دِیَس۔ بیٚیہِ چھُے ژےٚ أمِس دیُن علاوٕ۔ کتھ؟ تُہۍ نَے ژھۄپہٕ کران، تَلہٕ حض کتھ؟ تیزر کرنس چھُ یورے چُکاوُن فاروقیس منٛز پونٛسہٕ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ أنٛدرۍ کِنۍ ژاپان۔ تۄہہِ آسہِ آمتُے سمجھ، ہاں؟ فاروق اعظم ما چھُ کٲشِر پٲٹھۍ کٲگی پٲگی مانان؟ أمِس ٲس ژۄکان، دوٚپُن، اکھ آو یِتھ پٲٹھۍ بے ادب۔ خٲر وۄنۍ حُکمِ نبی تہٕ درٛاو، ژاو اندر، تتہِ تُلِن پونٛسہٕ دِتِن اعرٲبِس۔ یِم گٔے تِم یِژھ نبی۔ جواب ٲسِو ونان، یِم گٔے تِم یُس مےٚ ژےٚ سۭتۍ۔ دپان، اعرٲبۍ ییٚلہِ پونٛسہٕ رٔٹۍ تہٕ ووت دربارِ نبیَس، دوٚپُن، نہ حض، یِم گٔے وٕ پونٛسہٕ تۄہے۔ نہ حض، یِم گٔے وٕ پونٛسہٕ تۄہے۔ اعرٲبیا، ژٕے وُنۍ تیزر اوسُکھ کران، ژٕے وُنۍ یوٗت کلام اوسُکھ غصان ونان، وۄنۍ کیٛازِ چھُکھ دپان یِم پونٛسہٕ گٔے تۄہے؟ دوٚپنَس، زُو ووٚنٛدمَے یا میانہِ نبی۔ زُو ووٚنٛدمَے یا میانہِ نبی، آسمان چٮ۪ن کِتابن منٛز اوسُم واریاہ کینٛہہ ژےٚ متعلق پوٚرمُت۔ آسمان چٮ۪ن کِتابن منٛز اوسُم واریاہ کینٛہہ ژےٚ متعلق پوٚرمُت۔ یہِ تِمن کِتابن منٛز لیکھنہٕ اوس آمُت، تِم سٲری آداب ٲسۍ ژےٚ منٛز موجود، مگر اکھ چیٖز حض اوس مےٚ سر کرنے۔ تتھ کِتابہِ منٛز اوس لیکھِتھ، سُہ نبی آسہِ تیوٗتاہ پھمب۔ ہے، لول، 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 لول۔ سُہ نبی آسہِ تیوٗتاہ پھمب، اگر کانٛہہ نالس تہِ ترٛاوٮ۪س تھپھ، تس تہِ ہیٚیہِ نہٕ بدلہٕ محمد رسول اللہ۔ مےٚ دوٚپ، از کرٕ ہا بہٕ تیزر ہنا علاوے پہمتھ، از کرٕ ہا بہٕ غصہٕ ہنا علاوے پہمتھ۔ بہٕ وٕچھٕ ہا میون تاجدار تہٕ میون غمخار، اگر ہُم آداب چھُ تھاوان، تیٚلہِ گژھِ یہِ آداب تہِ تھاوُن محمد۔ گواہ روز حض لا الہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا سمجھ یِوان؟ یِم چھِ ٹٲٹھِس نبی سٕنٛدِ سیرتٕکۍ تِم پہلو۔ پتہٕ دیٖزیو پننٮ۪ن پانن کُن نظر، اسہِ کوٗتاہ غصہٕ چھُ کھسان۔ یہِ چھُنہٕ بوزُن کینٛہہ، سون نبی اوس یِتھ پٲٹھۍ تہٕ بس۔ یہِ چھُ وٕچھُن میون اسوہ کیٛاہ چھُ as compared to the Holy Prophet's ideal life. تِم ٲسۍ امہِ آیہِ تہٕ سون کمہِ آیہِ؟ ہمسایس سۭتۍ چھنہٕ کتھے، پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ دِ نظر، مزاج چھُ یتھ تیز کِنہٕ مزاج چھُ نرم؟ ہے، ییٚتہِ چھِوا سٲری؟ بچن سۭتۍ ویوہار، گرواجن سۭتۍ ویوہار، ہمساین دوستن سۭتۍ ویوہار، تِم سٲری ویوہار اگر نہٕ نرم چھِ کینٛہہ، ژٕ زٲنۍ زِ نہٕ بہٕ چھُس پٔزۍ پٲٹھۍ نبیَس محبت کران۔ تمہِ خٲطرٕ چھُ نرم طبیعتٕچ ضروٗرت۔ تھاو تہٕ نظر، کٔرِو سٲری یا رسول اللہ۔ دپان نبی کریم صلی اللہ علیہ وسلم چھِ اکہِ دۄہ أکِس سفرس منٛز أکِس جایہِ وٲتۍ، اتے فرمووُکھ صحابن، فرمووُکھ، تھوڑا کرہاو، مرحبا، تھوڑا کرہاو۔ صحابہٕ تہِ چھِ تھٔکمٕتۍ، بیٖٹھۍ قرارس سٲری۔ ییٚلہِ تمام قرارس بیٖٹھۍ، نبی پاک تہِ بیٖٹھۍ۔ یِم بیٖٹھۍ سٲری الگ الگ خیمن منٛز۔ حضور تہِ بیٖٹھۍ دوٗر پہمتھ تہٕ کوٚرُکھ آرام۔ کیٛاہ کوٚرُکھ؟ دپان، کپٲرۍ تام چھُ کُس تام دُشمن، أمِس پیٚیہِ۔ أمۍ دوٚپ، ییٚمہِ کھۄتہٕ تہِ بہتر موقعہٕ میلہِ نہٕ شہیٖد کرنس نبی۔ آ گیا، دپان، اللہ اکبر، اتے آو وارٕ وارٕ روگہِ روگہِ۔ دپان، بہٕ کرن شہیٖد، نعوذ باللہ، محمد رسول اللہ۔ دپان، ژوٗرِ ژوٗرِ ییٚلہِ آو، شان وٲلۍ نبی چھُ آرامس منٛز، حضور نبی کریمو چھُ ترٛوومُت آرام۔ دپان، ییٚلہِ یہِ وارٕ وارٕ مدنی تاجدار سٕنٛدِ بارگاہ منٛز آو، دپان، ژوٗرِ ژوٗرِ کٔڑٕن نیام منٛز تلوار۔ کیٛاہ کیٛاہ کٔڑٕن؟ نیام منٛز کٔڑٕن تلوار، دوٚپُن، وۄنۍ کرن بہٕ مدنی تاجدار شہیٖد۔ دپان، یُتھُے نیام منٛز کٔڑٕن تلوار، حضور نبی اکرم صلی اللہ علیہ وسلم مُژرایہِ پننہِ چشمانہِ مبارک۔ کیٛاہ مُژرایکھ؟ یُتھُے نبی کریمو چشمانہِ مبارک مُژرایہِ، دپان، یہِ چھُ تلوار ہٮ۪تھ کھڑا۔ دوٚپنس، اے محمد، وۄنۍ وَن تہٕ ژٕ پانے، ژےٚ کُس بچایی؟ کٔمِس چھُ وَنان؟ تُہۍ نے وَنٲنی جواب اورٕ۔ دوٚپ مےٚ أکۍ نفرن اوترٕ، دوٚپُن، أسۍ چھِ آسان تیُتھ سٔزِتھ، نہ چھِ أسۍ سبحان اللہ وننس ہٮ۪کتھ پتہٕ روزان۔ تُہۍ چھِوا ییٚتۍ؟ تُہۍ ما چھِو توے ژھۄپہٕ کٔرِتھ؟ کٔرِو سٲری یا رسول اللہ۔ دوٚپمَس، محمد صٲب، مےٚ وَن تہٕ ژےٚ کُس تلوار مےٚ اَتھس کٮ۪تھ، ژٕ تہِ لیٖٹِتھ، ژےٚ تہِ نہٕ کانٛہہ ہتھیارٕے۔ دوٚپُن، نبی پاکس ووٚن نہٕ، یہِ چھُ ژےٚ کُس بچایہِ؟ دوٚپُن، نبی پاکن، دِلہٕ چھُس بہٕ أنٛدرٕ نرم، نیٚبرٕ چھُ پۄختہٕ محمد رسول۔ تُہۍ چھِوا بیدار؟ پایہِ پٮ۪ٹھ نبیَس گٔے نہٕ رژھ تہِ اِنکانفِڈنس پٲدٕ۔ کٲشِر پٲٹھۍ نبی پاک کھوژیا نا؟ دوٚپُن، اے محمد، وَن ژےٚ کُس بچایی؟ حضوٗرن ییٚلہِ بوٗزُے یوت فرمووُن، مےٚ بچایہِ ذاتِ پاکہِ حضرتِ اللہ۔ دَپان، ییٚلہِ نامِ اللہ ہیوٚت نبیَن، ییٚلہِ نامِ اللہ ہیوٚت نبیَن، تلوار پے پتھر در دستِ محمد رسول اللہ۔ ٹوٹھ نبی گوٚو تھوٚد ؤتھِتھ، دوٚپُن، او دشمنِ خدا، تلوار میانہِ آوٕے ژےٚ سمجھ بہٕ بچونس، وۄنۍ وَن تہٕ مےٚ، ژےٚ کُس بچوے؟ اے پیار سے آواز آئے۔ ہے بہٕ بچونس، مگر مےٚ وَن تہٕ۔ دَپان دُشمنن دوٚپُس، بہٕ تہِ نہ حض کھوژے نہٕ۔ کیٛازِ؟ دوٚپنس، ژٕ بچو نہ خداین، مےٚ بچایہِ پانہٕ محمد رسول اللہ۔ ہے دشمن کیا بول رہا ہے؟ دوٚپُن، محمد، مےٚ چھِ پتہ چٲنۍ اتھ تلوار تُلہِ نہٕ کینٛہہ۔ مےٚ چھِ پتہ ژٕ مےٚ قتل کرکھ نہٕ کینٛہہ۔ دوٚپنس، کیٛازِ؟ دوٚپُن، مےٚ چھِ پتہ پھمب چھُ محمد، پھمب چھُ نبی، ژٕ نہ حض کرکھ مےٚ۔ دَپان ٹٲٹھۍ نبیَن ترٛٲو وارٕ وارٕ تلوار پتھر۔ نیر وۄنۍ۔ مےٚ کوٚرمَے گوٚو واپس آو، کوٚرتھس معاف؟ دوٚپنس، اوا۔ دوٚپنس، ووٚنمَے زُو اتھ کردارس، گواہ روزہس لا الہ۔ میانہِ نبی، اگر یہ تلوار أہنٛدِس گردن پٮ۪ٹھ تھاوکھ، میں کلمہ پڑھنے کے لیے تیار نہیں تھا۔ مفہوم چھُ کتھِ ہُنٛد، یِم چھِنہٕ لفظ وۄنۍ کینٛہہ۔ اگر یہ تلوار دشمن کے سر پر رکھتا تو میں کلمہ پڑھنے کے لیے تیار نہ تھا۔ میں متاثر تیرے تلوار سے نہیں بلکہ تیرے کردار سے ہوا ہوں۔ پوٚر لا الہ۔ خۄش چھُوا گژھان پننِس نبی سٕنٛز کتھ بوزنس؟ اخلاق وول اوس رسول اکرم صلی اللہ علیہ وسلم۔ So it is my humble request to all those who are non-believers, don't present an example of anybody within the ummah of the Prophet Muhammad Mustafa. If you want to present any example, then you can present to us the example of Prophet Muhammad Rasulullah sallallahu alaihi wasallam, the ideal personality of the universe. ژٕ مہٕ وٕچھ مُسلمان کیٛاہ کوٚر، ژٕ وٕچھ یِہُنٛد نبی کیٛاہ چھُ کران۔ ییٚتہِ چھُ نموٗنے کٲمل، اسوہ حسنہ۔ اتھ طبیعتس کیٛاہ ؤنِو تُہۍ؟ وۄنۍ ونہٕ ہا بہٕ تۄہہِ کتھِ رژھا اکھ، مگر اکہِ لٹہِ کٔرِو یا رسول اللہ۔ صلی اللہ علیک یا رسول اللہ۔ بہٕ پرٕ ہا سوٗرٕ برٛونٛہہ کنہِ نوٗر رویے، سُہ گوٚژھ تیوٗت خۄش لہن گُفتار آسُن۔ صلی اللہ۔ تلا اتھ کٔڑِو۔ کٔڑِو نٮ۪بر، از میلہِ ییٚمہِ دربار کینٛہہ۔ کٔرِو سٲری یا رسول اللہ، سٲری کٔرِو یا رسول اللہ۔ دَپُس بہٕ وَندٕ ہا زندگی تہنٛدِس وجوٗد، سُہ گوٚژھ یاوُن تہٕ بیٚیہِ لۄکچار آسُن۔ صلی اللہ، صلی اللہ وسلم۔ خدایا وقتِ ٲخر یتھ جام، خدایا وقتِ ٲخر یتھ جام، نبی سُنٛد بس گوٚژھ دیٖدار آسُن۔ صلی اللہ وسلم۔ تُہۍ ؤنۍ تو مےٚ اکھ چیٖز، أسۍ چھِنہ نٮ۪ماز پران؟ پران چھِوا سٲری؟ ییٚلہِ امام صٲب چھُ نٮ۪ماز پران، سُہ کیٛاہ چھُ پران نٮ۪مازِ منٛز؟ سوٗرٕ چھُنہ پران؟ حضور صلی اللہ علیہ وسلم کیٛاہ؟ ییٚلہِ نٮ۪ماز پرناوان، کیٛاہ پرناوان؟ ٹوٹھ نبی کریا پسند پیوٗنٛت اکھ ژھوٚٹ سوٗرٕ پرنس، کِنہٕ نبی کرِ پسند زیوٗٹھ پہمتھ سوٗرٕ ہنا پرُن؟ تُہۍ نہٕ ونٲنی۔ پوٚز ؤنِو۔ وۄنۍ نا، کیٛازِ پیغمبر چھُ، تس چھُ قرآنس سۭتۍ لَے۔ قرآن چھُ نٲزِل گوٚمُت، گوٚو نبی کیٛاہ نِش؟ پایہِ بٔڑ نبی پاکن فرموو، دوٚپُن، تمامن امامن چھُ حُکمِ نبی، تمامن امامن چھُ حُکمِ نبی، ییٚلہِ نماز پرنٲیِو، قرات ٲسۍزیو ژھوٚٹ ژھوٚٹ کران۔ تمام ٲسۍزیو قرات ژھوٚٹ ژھوٚٹ کران۔ دوٚپُن، میانہِ تاجدار کیٛازِ؟ دوٚپُن، خبر نمازِ دوران ما آسہِ کانٛہہ بچہٕ آمُت پننہِ ماجہِ سۭتۍ۔ سُہ بچہٕ چھُ دِوان کرٛٮ۪کھ، تمہِ کرٛٮ۪کہِ سۭتۍ چھُ ماجہِ ہُنٛد دِلس اورٕ یور گژھان۔ تہِ نا چھُنہٕ برداشت گژھٲنی محمد رسول اللہ۔ یہِ گٔے پنٕنۍ نماز، مگر اُمت کٮ۪ن امامن دوٚپُن، تُہۍ پرنٲوزیو کٔمۍ تام نہ حض ٹاٹھۍ نبی ژھوٚٹ کیٛازِ پرنوو؟ دوٚپُن، امام صٲبو، خیال تھٲیزیو، تۄہہِ یِم مُقتدی آسنو نا، تِمن منٛز آسن واریاہ بُزرگ۔ کیٛاہ آسن؟ تُہۍ تھٲیزیو خیال تِہنٛدِ کمزور بدنُک۔ مےٚ دوٚپ، میانہِ نبی، ژٕ چھُکھا قیامتس تام ونان؟ دوٚپُن، اوا، گرچہِ بہٕ روزس منٛز آسہٕ، قیامتس تام ییٖتۍ تہِ بُزرگ یِن، تِہنٛدٮ۪ن زنٛگن ہُنٛد چھُ خیال تھاوان محمد رسول۔ کھس تہٕ فیس بُکس، اکھ مولوی چھُ دپان، طہر چھےٚ، تُہۍ ژھۄپہٕ کٔرِو۔ اکھ چھُ دپان، بیٛاکھ چھُ دپان، یی چھا دیٖن؟ یی ہٮ۪تھ چھُکھا ژٕ نبی پاکن سوٗزمُت؟ یِہوٚے ٲسا ژےٚ پٮ۪ٹھ کٲم؟ اکھ چھُ دلیٖل دِوان، یا رسول اللہ چھُ پرُن ناجٲیز۔ بیٛاکھ چھُس بہٕ ونان واپس، یا پرُن چھُ، یہِ پرن وٲلِس چھُ توتہِ ہتھ حساب۔ ہُہ چھُ درٛامُت واز پرنہِ، سُہ کرِ نہٕ۔ ہاے، ہاے۔ یی شوٗبہِ ہا نبیَس سۭتۍ۔ بہٕ چھُس نہٕ دپان جٲیز تہٕ ناجٲیز، بہٕ چھُس دپان یی شوٗبہِ ہا۔ اہن، ممبرس پٮ۪ٹھ چھا یی وننہِ کھسُن، سُہ کرِ نہٕ کِہیٖنۍ۔ ژےٚ چھے یا عظمت تٕہنٛز بیان کرٕنۍ کِنہٕ ژےٚ چھے عظمت والٕنۍ؟ ہے، تَلہٕ حض جواب دِیِو حض۔ اُمتس پٮ۪ٹھ چھا ذمہٕ دٲری پننِس نبی سٕنٛز عظمت بیان کرٕنۍ کِنہٕ والٕنۍ؟ اگر کٲنٛسہِ نیٚچوِس مول آسہِ شراب چٮ۪وان، پتہٕ مرِ سُہ، فاتحُک دۄہ ییٚلہِ نیٚچوٗ وۄتھِ تھوٚد، یہِ ونہِ لُکن، مےٚ اوس مول شرٲبۍ۔ یہِ کیٛاہ ونہِ؟ دَپٮ۪س، ہے، بہٕ کیٛاہ وَنہٕ، یہِ مول کیٛاہ اوس مےٚ نرم۔ یہِ لاگہِ أہٕنٛدۍ تِم کَتھٕ وَننہِ، یِم ٹھیٖک۔ یہِ شرابٕچ کَتھ کیٛازِ وَنہِ؟ دَپان، نہ، یہِ چھُم نا مول، یہِ گژھٮ۪م نہٕ برداش۔ اگر ژےٚ تہِ نبیَس سۭتۍ کانٛہہ تعلق آسہِ ہے نا، ژٕ کَرٕہَکھ نہٕ یِژھ نازیبا کَتھٕ ٹٲٹھِس نبیَس خلاف کینٛہہ۔ بہٕ چھُس نہٕ یِمن مسلن منٛز زٕہٕنۍ وسان۔ بہٕ چھُس دَپان، ییٖتِس کالَس اُمت یِمَن مسلن منٛز ؤژھ نا، یِہوے چھُ وجہ نبی صٲبٕنۍ اصل سیرت وٲژ نہٕ اُمتس تام۔ دیٖن چھُ یہِ، یہِ بہٕ پران چھُس۔ فہم، طبیعت حضرت نبی اکرم۔ اسلامس منٛز چھُ اکھ بوٚڑ بارٕ اکھ واقعہ اکھ، یہِ کرِ تُہُنٛد دِل مُتٲثر، مگر سٲری کٔرِو یا رسول اللہ۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم مکس منٛز پوٚر نا واریاہ واز، مکہ کٮ۪ن لوٗکن ما گژھِ برداشت؟ ما گوٚو؟ دپان، مکیو لوٗکو لاگہِ کنہِ چلاونہِ، مکیو لوٗکو لوگ تیزر کرُن، مکیو لوٗکو لوگ زیادتی کرٕنۍ۔ آقائے نامدار مدنی تاجدارس پٮ۪ٹھ واتنٲیِکھ ایذا، وۄنۍ واتنووُکھ نبی پاک علیٰ نبینا علیہ السلام سُے یوت ایذا کینٛہہ۔ یِمو واتنو نبی سٕنٛدٮ۪ن یارن تہِ ایذا، حضوٗرن ہٕنٛدٮ۪ن دیوانن تہِ ایذا۔ ییٚلہِ نبی کریٖمن باسیو میانٮ۪ن یارن گوٚو یہِ کلپیٚٹۍ، حضوٗر علیہ السلام أنۍ پنٕنۍ یار بُلٲیِتھ، دوٚپنکھ، میانیو یارو، ییٚلہِ ظُلم زیادٕ گژھِ، حُکم چھُ تمہِ ساتہٕ کرٕنۍ ہجرت۔ تُہۍ روٗزِو تیار، تۄہہِ ہا چھو کرٕنۍ کوٚت؟ نہ، یہِ چھَنہٕ سۄ ہجرت کینٛہہ۔ حبش، ابسینیا۔ ہجرت چھُ تۄہہِ حبش کرٕنۍ۔ تہٕ پنُن زامتُر عثمان غنی، پنٕنۍ معتبر صحابہ کرام سوٗزِن تور ہجرتس۔ اتھ منٛز سوٗزُن پنُن اکھ پِتُر بوے حضرت جعفر۔ پٔرِو ؤنِو رضی اللہ۔ جعفر کُس گوٚو؟ یہِ گوٚو بوے حضرت علی کرم اللہ تعالیٰ۔ آوا کینٛہہ سمجھا؟ گٔے۔ مگر نبی پاکن فرموو، ییٚلہِ تُہۍ تور گٔژھِو، تتہِ نہ یِیو تۄہہِ ایذا، ییٚتہِ کوٚرہاو تۄہہِ زیادٕ سختی۔ تُہۍ نہ چھُو نہٕ جوابٕے ونان، تُہۍ تہِ ؤنِو، کتھ چھا سمجھ یِوان؟ تۄہہِ کٔرہاو ییٚتہِ واریاہ، تتہِ میلیو نہٕ تۄہہِ سختی۔ دوٚپنس، کیٛازِ؟ دوٚپنس، تتہِ چھُ بادشاہ، سُہ چھُ عیٖسٲے۔ کیٛاہ چھُ؟ مگر سُہ بادشاہ کیٛاہ با چھُ بڑٕ نرم۔ سُہ چھُ آقائے نامدار مدنی تاجدارن سوٗزۍ یِم یار۔ دپان، یُتھُے یِم وۄنۍ تور وٲتۍ، یِم چھِ نٮ۪ماز تہِ پران، بادشاہ چھُنہٕ کٲنٛسہِ رُکاوٲنی۔ یُس ییٚمہِ آیہِ پننِس مذہبس پٮ۪ٹھ چھُ عمل کران، کسی کو نہیں روکا جاتا ہے۔ دپان، مکین کٲفرن کتہِ گژھِ برداشت؟ مکین کٲفرن کتہِ گژھِ برداشت؟ یِمو دوٚپ، چھُنا صلاح؟ چھُنا صلاح أسۍ گژھو حبش، بادشاہ حبشہ ورگلاوہون أسۍ نبی سٕنٛدٮ۪ن یارن خلاف، نبیَس خلاف، سُہ سوزِ یِمن واپس مکہ، أسۍ دِمو یِمن مکس منٛز مار۔ دپان، مکیو کٲفرو، یِمو ظٲلمو مون نہٕ کینٛہہ، یِمو بنوو بوٚڑ بارٕ اکھ گروپ، یِہوے کوٚرُکھ سینڈ، واتنووُکھ حبشہ۔ دپان، بادشاہ حبشہس نِش گژھنہٕ برونٛٹھ کٔر یِمو چالٲکی۔ دوٚپُکھ، چھُنا صلاح أسۍ انو گۄڈٕنیتھ واریاہ سامان، أسۍ انو واریاہ گفٹ۔ کیٛاہ انو؟ ییٚلہِ أسۍ گفٹ پیش، بادشاہس گژھِ دِل، پتہٕ یہِ أسۍ تٔمِس، سُہ کرِ۔ تُہۍ چھِوا سمجھان؟ یِمو کٔر، مگر ارادٕ کیٛاہ چھُکھ؟ ہُم انناوٕنۍ۔ مان تہٕ ژٕ اکھ درٛاے تِم امہِ شہر منٛزٕے، تمہِ پتہٕ تہِ چھِنہٕ یِم بدبخت۔ لہذا اگر کانٛہہ نفر آرامٕچ زندگی چھُ یژھان وۄنۍ گُزراوُن، بیٚکِس پزِ نہٕ تٕہنٛدِس آرامس منٛز خلل ترٛاوُن۔ یہِ چھُ خلاف، یہِ چھُ کُفارن ہُنٛد طریٖقہٕ، نہ کہِ مومنن ہُنٛد طریٖقہٕ۔ یہِ گوٚو، یِمو حظ أنۍ گفٹ وفٹ، گٔے۔ أنِکھ گۄڈٕ یِم پادٕرۍ بُلٲوِتھ۔ کٕم؟ یِمن دوٚپُکھ، ہے، یِتھ پٲٹھۍ ہا چھُ مسلہٕ، تۄہہِ ہا چھُو ییٚتہِ یِتھ پٲٹھۍ تہٕ یِم نہ چھِ یَلہٕ ترٛاوٕنۍ۔ یِمو دوٚپُس، اچھا، وۄنۍ کیٛاہ چھُ غرضا؟ یی اَسہِ ووٚن، دوٚپُس، بادشاہ سلامت کر یی؟ دوٚپُس، تُہۍ ییٖزیو پتہٕ پٔہرَس منٛز، بادشاہ آسہِ ممبرَس پٮ۪ٹھ بِہِتھ۔ تُہۍ ما تھٔکوٕ؟ ٹائم گُزریو، دپان اللہ اللہ، دپان یُتھُے یہِ ٹائم آو، بادشاہ آو پننِس دربارس منٛز۔ بادشاہس چھُنہٕ مُسلمانن متعلق پَے کینٛہہ، نہ چھُ بادشاہ یِمن مسٲیلن سنٲنی۔ بادشاہ چھُ دپان مُلک گژھِ امنس منٛز روزُن، امانس منٛز روزُن، باقٕے چھُنہٕ۔ کانٛہہ پرواے کینٛہہ۔ دپان یُتھُے یہِ بادشاہ بیوٗٹھُے یوت، أمِس آیہِ پنٕنۍ پادٕرۍ۔ یِمو کوٚر عرض، دوٚپُس، بادشاہ سلامت، ییٚتٮ۪تھ حض چھُ نیٚبرٕ کنہِ عربہٕ پٮ۪ٹھ، مکۃ المکرمہ پٮ۪ٹھ کینٛہہ نفر آمٕتۍ۔ یِم مہمان حض چھِ یژھان تۄہہِ سۭتۍ کرُن۔ بادشاہن دوٚپ، اندر بھیجو۔ دپان یِم ژایہِ اندر تہٕ بادشاہ سلامتس برونٛٹھ کنہِ اتے کوٚرُکھ سجدٕ ہن۔ ؤنِو حض۔ کٔمِس؟ بادشاہس کیٛاہ گژھِ دِلس؟ امہِ پتہٕ تُلہِ گفٹ تہٕ یِم کٔرِہس۔ دوٚپُکھ، بادشاہ سلامت، مہربٲنی یا کٔرِو۔ دوٚپُکھ، بادشاہ نا بولو، جو بولنا ہے میں سننے کے لیے تیار ہوں۔ دوٚپُس، بادشاہ سلامت، کیٛاہ ونو؟ أسۍ حض ٲسۍ پننِس مُلکس منٛز پننہِ آیہِ آرام سان، أسۍ ٲسۍ پنُن معبوٗدن عبادت کران، پۄتلٮ۪ن عبادات کران، تِمن خداے مانان۔ سٲنِس شہرس حض اوس امن و امن، منٛزے حض گوٚو جوان اکھ پٲدٕ۔ منٛزے گوٚو، منٛزے گوٚو جوان ہانا پٲدٕ۔ أمۍ جوانن حض ترٛوو نوٚوُے رخنہٕ۔ أمۍ حض لٲج کلمٕچ دعوت کرٕنۍ۔ یہِ چھُ ونان سانٮ۪ن تمامن معبوٗدن خلاف، سانٮ۪ن تمامن خداین خلاف۔ یہِ چھُ دپان کُنُے چھُ ذاتِ پاکہِ۔ دوٚپُن بادشاہن، ادٕ وۄنۍ بہٕ کیٛاہ کرٕ اتھ منٛز؟ دوٚپُن، نہ حض بادشاہ، ژٕ بوز۔ وۄنۍ حض کوٚر اسہِ پننہِ آیہِ کوٗشش، اسہِ دوٚپ یہِ دیٖن گژھِ نہٕ پھٔہلُن، لہذا ہم نے کام کیا، ہم نے ان پر اپنی طرح سے دباؤ ڈالا۔ تِم حض ژٔلۍ مکہٕ منٛز، تِم حض گٔے چٲنِس شہرس منٛز پناہ گزین۔ اچھا وۄنۍ؟ دوٚپُن، بادشاہ سلامت، اسہِ نہ چھُنہٕ کِہیٖنۍ دپُن، عرض چھُ یُتُے یوت، تِم دِتکھ اسہِ، تِم دِتکھ۔ دوٚپُن بادشاہن، اچھا، یہِ چھِ کتھ، مگر مےٚ چھُ اکھ عادت۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، فریقِ ثانی سٕنٛز کتھ بوزنہٕ بغٲر ہٮ۪کہٕ نہٕ بہٕ فٲصلہٕ دِتھ کینٛہہ۔ نہ، لولہٕ کٔرِو۔ حضور صلی اللہ علیہ وسلمو اوس أمِس متعلق بشارت دِژمٕژ کہِ یہِ چھُ عیٖسٲے، مگر چھُ پھمب۔ اوے اوس ٹٲٹھۍ نبیَن یِمن فرمومُت، تُہۍ گٔژھِو اور۔ دپان ییٚلہِ یِمو کٲفرو بوٗز، دوٚپُکھ، "ییٚتے گوٚو مسلہٕ بدل۔" دوٚپمَس بادشاہن، "ان کو بھی لایا جائے، اس کو دیکھا جائے گا، then after گژھِ فٲصلہٕ کرُن۔" یِمو دوٚپُس، "ٹھیٖک حض چھُ۔" فرموو، یۄس دوٚیِم نشست لگہِ، تہِ ؤنۍزیو۔ دپان صحابہ کرامن نش آیہِ شیٚچھ واتناونہٕ، تۄہہِ چھُو بادشاہ بُلاوان، تُہنٛدِس دیٖنس متعلق گژھن تۄہہِ سۭتۍ سوال۔ صحابہ کرامن ژایہِ تھر تھر، دوٚپُکھ، وۄنۍ کیٛاہ سا کرو؟ اب بادشاہ کے سامنے کیا کہا جائے؟ تمامو دوٚپ، دوٚپُکھ، گژھنہٕ بغٲر چھُنہٕ۔ مگر سوال چھُ، بادشاہ سٕنٛدِ بارگاہ منٛز واتنہٕ پتہٕ کُس نفر کرِ بادشاہس سۭتۍ؟ کون ہے جو بادشاہ کے ساتھ بات کرے گا؟ دپان یِم چھِ فٲصلہٕ کران، کُسو، کُسو، کُسو۔ اتے فرمووُکھ، اسہِ چھُ باسان اگر کلامس لایق چھُ کانٛہہ، سُہ چھُ حضرت جعفر شاہِ ولایت سُنٛد بوے۔ دوٚپُس، جعفر، ژٕ کر مہربٲنی، ژٕ کر أمِس حض، أمِس بادشاہس سۭتۍ کلام۔ دوٚپُس، ٹھیٖک چھُ، ییٚلہِ تُہۍ ونان چھِو تہٕ مگر بہٕ کیٛاہ ونس؟ یہِ ما چھُ پانہٕ حضرت علی؟ یہِ چھُ ہُہُنٛد بوے۔ دوٚپمَس، ژٕ گژھ، أمۍ دوٚپ، وَلہٕ پرواے چھُنہٕ کینٛہہ۔ اہن بوے زن آسہِ علی، کینٛہہ نتہٕ کینٛہہ آسہِ۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ کینٛہہ نتہٕ کینٛہہ آسہِ نا۔ یہِ چھُ ہنٛگ تہٕ منٛگ۔ آلِ رسولُک ہر فرد چھُ آسان کینٛہہ نتہٕ کینٛہہ۔ آو۔ دَپان یُتھُے یہِ بادشاہ سٕنٛدِس دربارس منٛز، ہُم کٲفِر کیٛاہ چھِ گۄڈٕنٮ۪تھ کران؟ نہ، تُہۍ ہے چھِو تَمہِ آیہِ مےٚ وٕچھان۔ کیٛاہ کران؟ مگر یِمو کوٚر نہٕ سجدٕ۔ بادشاہ گٔے، ہُم حض یِم کٲفِر گٔے خۄش۔ دوٚپُکھ، بادشاہ سلامت، وۄنۍ آوٕے نا۔ ونیاوٕے نا گۄڈے، یِم چھِنہٕ تٔمِس پیغمبرس تہٕ تہنٛدِس رۄبس بغٲر کٲنٛسہِ مانان۔ بادشاہ سلامت، یِمن شوٗبہِ ہا یِتھے پٲٹھۍ چٲنِس دربارس منٛز گژھُن۔ انہوں نے آپ کے سامنے آپ کو بھی سجدہ نہیں کیا۔ یِمو نہ حض کوٚرُے نہٕ ژےٚ تہِ سجدے کینٛہہ۔ دپان بادشاہن ییٚلہِ بوٗز، دوٚپنکھ بادشاہن، ہنا ترٲیِو ٹیمپر نرم۔ اتے پھیوٗر مسلمانن کُن، دوٚپُن، کون ہے جو بات کرے گا؟ حضرت جابرن دوٚپ، میں۔ دوٚپُن، مےٚ وَن، ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ مےٚ؟ اے، وَن حض، اے۔ ژےٚ کیٛازِ کوٚرُتھ نہٕ؟ دوٚپُن، بادشاہ سلامت، معذرت، میں مسلمان ہوں، ہم اللہ کے بغیر کسی اور کو سجدہ نہیں کرتے ہیں۔ أسۍ چھِنہٕ سجدٕ کرن وٲلۍ سوائے ذاتِ پاکِ حضرت اللہ۔ یہِ چھُ ییٚمہِ اُمتٕچ شان، مقام تہٕ مرتبہٕ۔ گردنیں کٹ جائیں گی، البتہ یہ سر اللہ کی در دہلیز کے بغیر کسی اور کے سامنے نہیں جھکے گا۔ بادشاہ سلامت، خداے، أسۍ نہ چھِنہٕ مسلمان خدایس بغٲر کانٛہہ سجدٕ کران۔ دوٚپنَس، اچھا، کینٛہہ چھُنہٕ پرواے، بِہِو۔ دوٚپُن، ہُمن ؤنۍتو تُہۍ۔ تِمو لوگ دَپُن، بادشاہ سلامت، یِہوٚے دٔلیٖل، تُہۍ چھِوا ییٚتۍ؟ یہِ کوٚر، تہِ کوٚر۔ ییٚلہِ یِمو مۄکلوو، دوٚپُن بادشاہن، بِہِو پتھر۔ دوٚپُن، جعفر، وۄتھ سا تھوٚد، ژےٚ ما چھُے کینٛہہ وَنُن؟ ہے، تۄہہِ کھٔژوٕ نِندٕر۔ ژےٚ ما چھُے؟ نۄم چھِ دَپان، تُہۍ چھِو تَتہِ ژٔلمٕتۍ۔ یِم چھِ تۄہہِ ہینڈ اوور کَرٕنۍ واپس مُلکَس۔ بہٕ کَرو واپس، مگر تۄہہِ ما چھُ کینٛہہ؟ بادشاہ سلامت، اَوا، اَسہِ حض چھُ کینٛہہ۔ نہ لولہٕ اکھ، سبحان اللہ۔ پھمب چھُ نبی، کردارِ نبی گوٚمُت۔ دوٚپُن، بادشاہ سلامت، بہٕ کیٛاہ وَنَے ژےٚ؟ أسۍ حض چھِ مکۃ المکرمٕکۍ روزن وٲلۍ۔ مفہوم چھُ یہِ کلامُک۔ أسۍ حض چھِ مکۃ المکرمٕکۍ روزن وٲلۍ۔ بادشاہ سلامت، أسۍ حض ٲسۍ واریاہ غلط کار۔ أسۍ حض ٲسۍ شراب چٮ۪وان، زنا کران، بدکٲری کران تہٕ بد اعمال کران۔ اکھ أکۍ سُنٛد حق ٲسۍ کھٮ۪وان تہٕ غلط کامہِ ٲسۍ کران۔ ادٕ دوٚپنَس، پتہٕ کوٚر رۄبن اسہِ پٮ۪ٹھ احسان۔ پتہٕ کوٚر رۄبن اسہِ پٮ۪ٹھ احسان، تٔمۍ کوٚر اسہِ منٛز پیغمبر ہنا اکھ پٲدٕ۔ سُہ نبی چھُ دپان، اپُز مہٕ ؤنِو کینٛہہ۔ سُہ نبی چھُ ونان، اپُز مہٕ ؤنِو کینٛہہ۔ سُہ نبی چھُ ونان، بدکار مہٕ کٔرِو کینٛہہ۔ سُہ نبی چھُ دپان، وعدٕ خلٲفی مہٕ کٔرِو کینٛہہ۔ سُہ نبی چھُ آدابن تہٕ اخلاقن ہٕنٛز دِوان تعلیٖم۔ ینہٕ سُہ نبی آو، تنہٕ حض بدلے سٲنۍ کردار۔ یِمو کوٚر نہٕ اتہِ بیان کینٛہہ، طہر چھا جٲیز کِنہٕ ناجٲیز؟ تُہۍ چھِوا ییٚتۍ؟ یہِ چھُ سُے مولوی کران، ییٚمِس نہٕ عالمس پٮ۪ٹھ نظرِ آسہِ، مُسلمان کوٚت وٲتۍ۔ تُہۍ چھِوا ییٚتۍ؟ ییٚمِس نہٕ انٹرنیشنل ویژن آسہِ کریٹٕے گوٚمُت، ییٚمِس نہٕ پتہٕے آسہِ مُسلمانن مُتعلق کتہِ کیٛاہ چھُ گژھان، سُہ چھُ کران طہرِ لڑٲے۔ مےٚ گژھِ معٲفی دِنۍ۔ تُہۍ چھِوا طہر کران؟ کرٕنۍ گژھِ۔ طہر گژھِ۔ البتہ لڑٲے چھَنہٕ کرٕنۍ۔ یُس کھیٚیہِ، ییٚمِس نہٕ وایہِ، اَسہِ ووٚن تٔمِس ژٕ، تُہۍ چھِوا بیدار؟ یِمو کوٚر نبی پاکن ہُنٛد کردار بیان، تٕہنٛدۍ اخلاق، آداب، تہٕ بیٚیہِ حض چھُ پھمبدار طبیعت نبی سُنٛد، کوٚر نا یِمے اخلاق بیان۔ بادشاہن دوٚپُکھ، اچھا، گوٚو یہِ چھِ کَتھ۔ دوٚپُن، ییٚلہِ تُہۍ وَنان چھِو تٔمِس پیغمبر صٲبَس، تُہٕنٛدِس چھا کینٛہہ کِتابا وِتابا؟ تۄہہِ کھٔژوٕ کیٛاہ؟ تٔمِس کینٛہہ کِتابا وِتابا؟ تِمو دوٚپُس، آ، تٔمِس حض چھِ کِتاب نٲزِل گٔمٕژ، تَتھ چھِ ناو قرآنِ۔ دوٚپُس، تۄہہِ منٛز چھا کانٛہہ نفر یُس تَمہِ منٛز کینٛہہ بوزنایہِ؟ حضرت جعفرن دوٚپُس، بہٕ حض بوزناو۔ دوٚپُس، بوز۔ سوال چھُ، حضرت جعفر کُس سوٗرٕ بوزنایہِ؟ ہے، بہٕ نہ وَنو نہٕ، تھدِ کر۔ ہُمہِ اَندٕ کیُتھ چھُنہٕ کٕہٕنۍ کران، سٲری۔ حضرت جعفر رضی اللہ تعالیٰ عنہ کُس سوٗرٕ؟ بادشاہ کیٛاہ چھُ؟ حضرت جعفرن مُژروو قرآن تہٕ سورہ مریمس لٲجِن کرٕنۍ تلاوت۔ پتہٕ ییٚلہِ سورُے مریم تہٕ پتہٕ قرآن۔ دپان حضرت جعفر رضی اللہ تعالیٰ عنہ ییٚلہِ پوٗرٕ دربارس منٛز سورہ مریمس لٲج تلاوت کرٕنۍ، پوٚز ؤنۍ زِ ییٚلہِ آسہِ ہا پرنہٕ یِوان قرآن تہٕ پران آسہِ ہا علی سُنٛد بوے، ییٚلہِ آلِ رسولُک فردِ بشر آسہِ ہے تلاوت کران، تمہِ تلاوتُک اثر تہٕ تاثیر کیٛاہ آسہِ ہے؟ دپان حضرت جعفرن ییٚلہِ تلاوت لٲج کرٕنۍ، ٲخری رکوعس تام چھُ حضرت جعفر تراوان نظر، تمام پادرٮ۪ن چھُ ددرایہِ اوٚش وسان تہٕ بادشاہس تہِ چھُ ددرایہِ اوٚش وسان۔ حضرت جعفرن ییٚلہِ سورہ مریمس مۄکلٲو تلاوت کٔرِتھ، بادشاہ تہٕ پادٕرۍ گٔے تھوٚد ؤتھِتھ، بیک زبان کوٚرُکھ آلو، دوٚپُکھ، واللہ۔ واہ، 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 واہ۔ دوٚپُکھ، واللہ، اسہِ باسیو، یہِ کتاب چھِ تٔمی کٔرمٕژ نٲزِل، ییٚمہِ کتاب ٲس نٲزِل کٔرمٕژ برذاتِ حضرت عیسیٰ علیہ السلام۔ ییٚمۍ رۄبن حضرت عیسیٰ ہس پٮ۪ٹھ کتاب کٔر تلاوت، سۭتۍ باسیو تٔمی چھُ کٔرمٕژ یہِ کتاب تہِ۔ ہُم چھِ کران مُرن نا، یِمن دُشمنن آو دٮ۪ماغس منٛز جلدی بیٛاکھ شیطٲنی۔ دوٚپنس، حضرت، دوٚپنس، کیٛاہ؟ دوٚپنس، یِمن وَن تہٕ حضرت عیسیٰ ہس چھِی نہٕ یِم مانان خۄدا صٲبُن نیٚچوٗ کینٛہہ۔ تَس سا وَن۔ دوٚپُکھ، یہِ چھا پوٚز وَنان؟ حضرت جعفر ووٚتھُکھ، دوٚپُن، أسۍ چھِ مُسلمان اَکے رایہِ ہِنٛدۍ قٲیِل۔ حضرت عیسیٰ چھُ تٔمۍ سُنٛد بنٛدٕ تہٕ پٲغمبر۔ بیٚیہِ نہٕ۔ دوٚپمَس، جعفر، تَلہ بوزناو أہٕنٛدۍ کِردار۔ حضرت جعفرن ییٚلہِ کِردار مۄکلٲے بوزنٲوِتھ، دوٚپُن، اے جعفر، کَتھ بوز۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، یِمن کٲفرن دٔپِو، اٹھو اور دفع ہو جاؤ۔ ہاے، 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 ہاے۔ کٲفرن دوٚپُکھ، اٹھو اور۔ دوٚپنکھ، مُسلمانو، تُہۍ بِہِو آرام سان، ییٖتِس کالس بہٕ زِندٕ چھُس، تیٖتِس کالس چھو امنٕچ زندگی تۄہہِ، مگر کتھ ونے جعفر۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ہاے کاش نہٕ مےٚ ییٚمہِ بادشاہتُک بور آسہِ، کاش نہٕ مےٚ ییٖژ بٔڑ ذِمہٕ دٲری آسہِ۔ ادٕ بادشاہ تیٚلہِ؟ دوٚپنس، تمنا اوسُم بہٕ تہِ وٕچھہن سُہ نبی، کٲم گٔژھ مےٚ اکے آسٕنۍ، ییٚلہِ سُہ نبی بوٗٹھ لاگہِ ہے، بہٕ آسہٕ ہا تُہُنٛد فیٖتہٕ گنٛڈان۔ یہِ چھُ بُخاری شریٖفُک حدیث۔ عام کتابہِ ہُنٛد نہٕ کینٛہہ۔ کمیُک؟ فرموو، مےٚ اوس تمنا سُہ محمد عربی ییٚلہِ بہٕ وٕچھان، بہٕ گنٛڈٕ ہا پننیو دستہِ مُبارکو سۭتۍ تُہنٛدِس بوٗٹس فیٖتہٕ۔ وقت گُزریو، تُہۍ ما تھٔکوٕ؟ وقت۔ ٹوٹھ نبی چھُ گرِ پران واز صحابن منٛز، صحابہٕ، حضوٗر گٔے تھوٚد ؤتھِتھ۔ ؤتھۍ سُہ صحابو، دوٚپُن، ٹاٹھۍ نبی کوٚت؟ دوٚپُن، نیٚبرٕ کنہِ پرو جنازٕ۔ دوٚپمَس، کٔمِس؟ دوٚپمَس، میون یار گُزریو حبشُک بادشاہ، مکس منٛز پرٮ۪س جنازٕ محمد رسول۔ یا دوٗرِ پرٮ۪س مکس منٛز، یا کتٮ۪تھ ٲسۍ نبی کریم صلی اللہ علیہ وسلم، تہٕ حضوٗر بہٕ پرناوس جنازٕ۔ یِتھے پٲٹھۍ پوٚر نبیَن جنازٕ۔ تٔمۍ بادشاہن وُچھ نہٕ نبی، مگر پوٚرمُت اوسُن لا الہ۔ آپ مجھے بولو، تِمو اوسا نبی سٕنٛز تلوار وٕچھمٕژ؟ ہے، تِمو اوسا نبی سُنٛد تلوار وٕچھمُت؟ تِمن ووٚنکھا طہر چھا جٲیِز کِنہٕ ناجٲیِز؟ تٔمِس ووٚنکھا ژوٗرِم چھا کِنہٕ نا؟ تٔمِس ووٚنکھا ژۄجیٖم چھا کِنہٕ نا؟ نا۔ If you want to attract the souls and hearts of non-believers, then you have to present the blessed character of Muhammad Rasulullah. نادانس لوگکھ رات کٮ۪ن تہٕ صبح کٮ۪ن لڑاین تہٕ جھگڑن منٛز پنُن پان منہمک کرُن۔ اگر عالمِ دُنیاہس اندر اسلامُک آفاقی پیغام چھُے واتناوُن، تیٚلہِ چھُے نہٕ چارے دُنیاہس تہٕ پننِس اُمت کِس جوانس ہاو کوٗتاہ اوس عظیٖم کردار رسول اکرم صلی اللہ علیہ وسلم۔ ژٕ فیل، ژےٚ نَے کردارٕے، ژےٚ نَے چھُے نہٕ پنُن کانٛہہ لیگیسی، ژےٚ چھے نہٕ کانٛہہ سکالرشپٕے، آپ کے پاس کوئی علم و فضل نہیں۔ عالم اسلام کتہِ؟ مسلمانن پوزا؟ سعودی عربٕکۍ کران ڈانس۔ نہ، تُہۍ چھِو خبر کتہِ۔ سعودی عربٕکۍ کران، ییٚتِکۍ چھِ دپان، اصل کوٚرُکھ، اللہ والٮ۪ن دوٚپُکھ، اور مہٕ یِیِو۔ ہتو تِمن ووٚنُکھ، تور مہٕ یِیِو، سُہ تھاوو أتی۔ فی الحال وٕچھو یتھ یِمن باقین مسلن تہِ وٕچھِو۔ وٕچھِو حظ یہِ۔ نہ چھِ أسۍ ہُمنٕے مانان، نہ چھِ أسۍ ہُمنٕے مانان، مگر مسلہٕ چھُ وٕچھُن، اسلام کہِ مجموعی کازس ما چھُ تکلیف واتان۔ تُہۍ چھِوا بیدار؟ اسلام کِس مجموعی کازس ما چھُ؟ حضرت فاطمۃ الزہرا سٕنٛدِس آستانس لوگ تِمو سعودی عربہٕ کیو بلڈوزر۔ دوٚپُکھ، یہِ چھُ کُفر، یہِ گوٚو شرک۔ صحابہ کرامن ہٕنٛدۍ مزارات کٔرِکھ۔ سلمان خانُن اتھ تھووُکھ نشان میوزیمس منٛز تبرکا۔ تُہۍ چھِو حظ بیدار؟ یہ قوم کہاں سے کہاں جا رہی ہے؟ ژٕ چھُکھا دپان تٔہر چھا کِنہٕ نہ؟ تُل حظ جوان ییٚتہِ واریاہ چھِ، تُہۍ چھِو نا سوشل میڈیا وٕچھان؟ نہ، یہِ چھا تتہِ کِنہٕ نہ؟ سلمان خانٕنۍ شکل، اتھٕکۍ نشانات آیہِ تھاونہٕ کتھ منٛز؟ میوزیمس منٛز۔ اور نبی پاکن ہُنٛد غارِ ثورٕکۍ نشانات یِن تُلنہٕ، دپان اتہِ گژھِ کُفر۔ ٲدۍ اوسُس بہٕ وٕچھان بذاتِ خود تٔمِس عربی سُنٛد، یُس تَتہِ کِنٛگ چھُ، سُہ اوس عربی پٲٹھۍ ٲدۍ وَنان، دوٚپُن، "This is a simple change in Saudi Arabia. You will see certain changes in Qatar and all the adjacent areas of Saudi Arabia." دوٚپُن، ییٚتہِ تہِ چھَنہٕ کَتھٕے، سعودی عربَس أنٛدۍ أنٛدۍ یِم تہِ مُلک علاقہٕ چھِ، تِمَن منٛز تہِ ہسا یی تبدیٖلی۔ کیٛاہ سا؟ فحش تہٕ ناچ نغمہٕ گژھِ عام، محمد عربی سُنٛد دیٖن گژھِ بنٛد۔ کتہِ سا چھُکھ ٹاٹھیا؟ ژٕ کٕمن مسلن منٛز چھُکھ ووٚتھمُت؟ یہِ دیٖنس چھُ نبی پاکن سٕنٛز ضروٗرت، مگر نبیَس چھُ چٲنۍ تہٕ میٲنۍ ضروٗرت۔ تُہۍ چھِوا تیار؟ ہے، تُہۍ چھِو لوٚت ونان، اتھ منٛز نہٕ اوس تیُتھ جذبے۔ تُہۍ چھِوا تیار؟ کم سے کم کرہاو أسۍ پننی کردار تبدیل۔ أسۍ وٕچھہاو اسہِ کیٛاہ پزِ کرُن، اسہِ کیٛاہ شوٗبہِ کرُن۔ لہذا پنُن یُس وجوٗد چھُ، سُہ أنِو أکِس الگ سانچس منٛز۔ تہٕ بہرحال، وۄنۍ گژھٮ۪م نہ زیادٕ ژیر۔ یہِ چھُ نبی پاکن ہٕنٛدِ زندگی ہُنٛد اکھ باب اکھ۔ رۄب دپان، ییٚلہِ ژٕ أمِس کُن وٕچھکھ، یہِ آسی پھمب، یہِ آسی پھمب، آسی محمد رسول۔ بچہِ چھِنہ ییٚتہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ ییٚتہِ، چھُوکھ نہ تُہۍ گرِ چوب دِوان؟ اکھ اکھ چپاتھ چھِ وسان یِمن، چۄنجہِ چرٛۄنجہِ۔ مگر بچہِ چھُ جنتُک پوش۔ مرحبا، بچہِ چھُ، ییٚلہِ نہٕ أمِس گژھِ غلطی، پتہٕ کٔمِس گژھِ غلطی؟ ییٚتہِ چھِ بٔڑِس گژھان غلطی، بچہِ سٕنٛز چھَنہٕ۔ وٕچھ میون نبی کیٛاہ چھُ ہیٚچھناوان۔ شانہٕ وول تاجدار چھُ مسجد پاکس منٛز جلوٕ گر۔ کٔمۍ تام یارن اوٚن حلوایہِ کانٛہہ چیٖز بنٲیِتھ، میوٗٹھ چیٖز۔ دوٚپُن، میانہِ نبی، یہِ حظ بٲگراوہو یِمن لوٗکن، یِم مٔشیٖدِ منٛز چھِ۔ شانہٕ وول نبی دپان، دِ دیگ یوٗرۍ۔ لولہٕ کرو، سبحان اللہ۔ دِ دیگ یوٗرۍ، دِ پتلہِ یوٗرۍ۔ نبی بٲگرایہِ پانے۔ حضور نبی اکرم صلی اللہ تعالیٰ علیہ وسلم تُل حلوٕ تہٕ لوگُن بٲگراوُن، یا یُس میٖٹھ چیٖز اوس، تراوان، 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 تراوان گوٚو۔ ییٚلہِ أسۍ کانٛہہ چیٖز مٔشیٖد منٛز وُنۍ بٲگراوو نا مِنٹَس دۄن، شُرۍ کوٚت واتان؟ کیٛازِ؟ تِم دَپان، پَتہٕ ما مۄکلہِ۔ یِم کیٛاہ چھِ وَنان؟ یِم چھِ تھاوان اَوَے گۄڈٕنٮ۪تھ۔ دَپان، ٹوٹھ نبی چھُ بٲگراوان، اَتہِ اوس لۄکُٹ بَچہٕ صفَس منٛز بِہِتھ۔ حضوٗرو تُل تہٕ ترٛوونَس چونٛچہٕ ہنا، یُتھُے أمۍ روٚٹ۔ نبی پاکَس چھُ ما برٛونٛہہ پَکُن؟ حضوٗر چھِ أمِس تھلہِ تھلہِ وٕچھان۔ بیٚیہِ ما کھٮ۪کھ؟ ہوا، ہتا وا۔ مےٚ دوٚپ، میٛانہِ نبی، ژٕ کیٛازِ فرمان بیٚیہِ ما کھٮ۪کھ؟ دوٚپُن، پھمب چھُ نبی۔ پھمب چھُ نبی۔ بیٚیہِ ما کھٮ۪کھ؟ ہاے، ہاے، ہاے۔ مےٚ دوٚپ، میٛانہِ نبی، کیٛاہ وجہ؟ دوٚپُن، بچہٕ سٕنٛدٮ۪ن جذباتن چھُ قدر زانان محمد رسول اللہ۔ بچہٕ سٕنٛدِس لولس چھُ لول بران محمد رسول اللہ۔ حضوٗرو تُل تہٕ ترٛوونس بیٚیہِ اعلان فرمووُن۔ دوٚپُن، ییٚلہِ تہِ کُنہِ ساتہٕ کینٛہہ بٲگراوان ٲسِو، بڑٮ۪ن ٲسۍزیو دِوان اکھ، بچن ٲسۍزیو دِوان زٕ۔ یہِ کتہِ میلی ژےٚ یہِ قونوٗن؟ یہِ چھُنہٕ اورٕ کُنہِ کِتابہِ منٛز، صرف نبی سٕنٛدِس کِردارس۔ بہٕ وَنہٕ تۄہہِ حیرانٕچ کَتھ۔ مطلب، تُہۍ چھِوا ییٚتی کِنہٕ؟ تُہۍ ما تھٔکِوا؟ اکھ کتھ ونہٕ بہٕ تۄہہِ، کینٛہہ مُسلمان چھِ عجیٖب مُسلمان۔ دوٚپ مےٚ اَکہِ دۄہ أکۍ نفرن، دوٚپُن، "بہٕ نہ حظ چھُس نہٕ بویلر کۄکُر کھٮ۪وان۔" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "دَپان، اَتھ چھُ کیٛاہ تام ناجٲیِز۔" مےٚ دوٚپُس، "یہِ کٕمو ووٚنُے ژےٚ؟" تہٕ دوٚپُن، "حظ، فلٲنۍ پارٹی ٲس آمٕژ مسجدِ منٛز تہٕ تِمو ووٚن ییٚمہِ آیہِ اَسہِ تَتہِ تھَس۔" مےٚ دوٚپُس، "اچھا۔" منٛزٕ گوٚو کینٛہہ کال، دوٚپُن، "بہٕ نہ حظ چھُس نہٕ کھٮ۪وان بیٛاکھ چیٖز کینٛہہ، واریاہ چیٖز حظ۔" دوٚپُن، "ہے، بہٕ چھُس نہٕ یِم کھٮ۪وانٕے۔" مےٚ دوٚپُس، "کیٛاہ؟" یہِ بیوٗٹھ تام، مےٚ اوس کیٛاہ تام جوٗس اوٚنمُت کیٛاہ تام، بہٕ اوسُس چٮ۪وان۔ دوٚپُن، "استغفر اللہ۔ تُہۍ کھٔژوٕ نِندٕر ہِش؟" مےٚ دوٚپُس، "ہے، خٲرٕے چھا؟" دوٚپُن، "یہِ تہِ چھُکھا ژٕ چٮ۪وان؟" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "اَسے دَپان مٔشیٖد منٛز یہِ تہِ چھُ ناجٲیِز۔" مےٚ دوٚپمَس، "ہتو، یُس سانہِ چھُ دیٖن، تَتھ منٛز چھُنہٕ یہِ ہن لیکھِتھ۔" تُہۍ چھِوا یہِ؟ سانہِ یُس دیٖن چھُ، خبر تُہنٛدِس منٛز ما آسہِ، تہِ چھَنہٕ مےٚ پَے۔ تٔمۍ ووٚن، دوٚپُن، "ہے، بہٕ پَکہٕ أزکہِ پٮ۪ٹھ ژےٚ سۭتۍ۔" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ییٚتہِ چھِ آزٲدی۔" خۄدا گواہ۔ کیٛاہ ووٚنُن؟ مےٚ دوٚپُس، "یارا، أسۍ کھٮ۪مو ناٹہٕ، أسۍ ہا کھٮ۪مو کۄکَر پوٗر، أسۍ والو ماز، أسۍ کھٮ۪مو رِستہٕ، البتہ حرام کھٮ۪مو نہٕ کینٛہہ۔" تُہۍ چھِوا بیدار؟ تھاوُن نظر۔ یہِ چھُ کانسیپٹ کریٹ آمُت کرنہٕ، یُس پینٹ لاگہِ، سُہ چھُنہٕ مُسلمانٕے۔ نہ، یُتھ اسلام تہِ چھُنہٕ اَسہِ کینٛہہ۔ یُس شٲٹ لاگہِ، اہن، پینٹ شٲٹ لاگہِ، سکوٗل چھُس نہ گژھُن، اَدٕ کیٛاہ کَرِ؟ تھٲیتو نظر۔ اگر بہٕ کُنٛڈ اَنہٕ، سُہ کُنٛڈ یِتھ پٲٹھۍ تہٕ پَتہٕ کھٮ۪مہٕ۔ تۄہہِ آوا کینٛہہ سَمجھ؟ نہ، کھٮ۪وان یِتھ پٲٹھۍ یا چمچ چھِ کران استعمال۔ اگر کانٛہہ نفر وٕچھِ کٲنٛسہِ چمچ چھِ کران استعمال، چمچہ، اَتھ سۭتی کھیوٚن چھُ سۄنت۔ اگر کانٛہہ چمچ وٕچھِ کٲنٛسہِ استعمال کران، ہے مغربی تہذیٖب، کیٛاہ وَنان؟ تَس چھَنہٕ بِچارَس پَیی مغربی تہذیٖب، what is Western culture, from where it originates, who originated them، یہِ چھَنہٕ کٲنٛسہِ پَیی۔ ہے مغربی کلچر، بہٕ چھُسے دَپان ٹاٹھیا، افسوٗس چھُ مےٚ اَمہِ کَتھِ ہُنٛد، ژےٚ کوٚرُتھ نہٕ پنٛنِس دیٖنَس مُطالعہ۔ یہِ چھُنہٕ مغربُک کلچر کینٛہہ، یہِ چھُ مُسلمانَن ہُنٛد کلچر۔ یہِ مہٕ کر، سبحان اللہ کر تھدِ۔ یہِ گوٚو اندلسس منٛز قٲیِم، تٔمِس اوس نفرس ناو زریاب۔ He was a Muslim scholar. ییٚمۍ ٹیبل دیُت، کُرسی دِژ، ییٚمۍ چمچہٕ سۭتۍ کھٮ۪نُک طریٖقہٕ ہیٚچھنٲے۔ انگریز چھِ پننٮ۪ن کِتابن منٛز لیکھان، دپان، اسہِ انگریزن یُس تہذیٖب تہٕ تمدُن چھُ، سُہ ہسا چھُ امہِ موٗجوٗب اسہِ کٔر 700 ؤرین محمد عربی سٕنٛدیو غلامو حکوٗمت۔ از گوٚو کلچر تبدیٖل۔ اکھ وقت اوس، تِم ٲسۍ کلچر کران اسہِ نِش ایڈاپٹ۔ کمن نِش؟ نہ، لۄتہِ مہٕ ؤنِو، کمن نِش؟ از ووت وقت، خدایس تہٕ رسوٗلس پتہٕ چھُ مےٚ منٛز کبابہٕ گژھان۔ از ووت وقت، یونیورسٹی چھُس نا گژھان، اللہ تعالیٰ گواہ، اگر أچھ چھِ بنان تُلٕنۍ تھوٚد، پتہٕ چھُ مےٚ یاد پٮ۪وان حکیم الامت علامہ اقبال۔ بڑِ کر رحمت اللہ۔ سون جوان چھُ لاگان تِم پتلون، سُہ چھُ آسان ہیٚرِ پٮ۪ٹھ بۄن تام کھاوٕلۍ ہوٗنۍ۔ تُہۍ چھِوٕ سَزیمٕژ زانٛہہ؟ تَتھ ییٚتہِ بُزرگ چھِ کۭتۍ، نہ حظ، یہِ چھِ حظ پوٚز۔ پٮ۪ٹھ کَنہِ تہِ، یہِ کیٛاہ؟ دوٚپُن، this is style. انگریزس کٔمِس تام اوس ژھُنمُت پتلوٗنس دٔج، سُہ پوٚک یِتھَے پٲٹھۍ۔ مُسلمان دوٚپ، سٹایل۔ یہِ کڑ دٮ۪ماغہٕ منٛز نٮ۪بر، ژےٚ چھےٚ پَے ژٕ کٕہُنٛد چھُکھ اُمتی؟ یِمن چھِ اَسہِ 700 ؤرین کٔرمٕژ صرف سپینس، اندلسس منٛز یوت حکوٗمت۔ سون چھُ خٲرات ساینس کِس دُنیاہس۔ بہٕ کیٛاہ وَنَے ژےٚ، کۭژاہ کِتاب وَنَے؟ انڈیا چھُنہ ہندوستان، ہندوستانٕچ جیوگرافی لیٚچھ البیرونی شخصن أکۍ از برونٛٹھ 900,000 ؤری برونٛٹھ۔ یہِ شخص اوس مُسلمان، ییٚمۍ ہندوستانٕچ جغرافی لیٚچھ، کتہِ کوٗتاہ کیٛاہ چھُ، کتٮ۪تھ کُس مُلک چھُ، کتٮ۪تھ کۄس جاے چھِ۔ Geography and History of India یۄس کِتابن منٛز چھِ محفوٗظ گٔمٕژ، سۄ چھِ کٔرمٕژ مُسلمانو۔ کٕمو؟ پکان گژھ۔ ژٕ وَن، ژےٚ کتھ منٛز چھُے ضروٗرت، بہٕ وَنہٕ۔ امام ابن زہر اوس مُسلمان ساینٹسٹ، ییٚمۍ گۄڈٕنِکہِ لٹہِ پوٗرٕ دُنیاہس منٛز کٔرۍ سرجری ہٕنٛدۍ آلات کریٹ۔ ییٚلہِ ژٕ آپریشن چھُے نا کران از، یِم حظ یِم ڈاکٹر، یِم آلات تِم استعمال چھِنا کران، تِم چھِ ایڈوانسڈ، تِم چھِ پٲدٕ کٔرمٕتۍ مُسلمان ساینسدان۔ پتہٕ کیٛاہ چھُ کران؟ ژٕ چھُکھا آز دپان میانہِ خٲطرٕ چھُ مغرب روشنی؟ یہِ چھُے خدایس رسولس پتہٕ انہِ گوٚٹ۔ امہِ منٛز نیر واپس۔ کٕمن فلمن منٛز چھُکھ دیوان گوٚمُت؟ سلمان خان کِتھ پٲٹھۍ کرِ ڈانس، بہٕ کرا تِتھے پٲٹھۍ۔ چانٮ۪ن خوابن منٛز ہیٚکہِ سلمان خان یِتھ، محمد رسول اللہ نہٕ کینٛہہ۔ علامہ اقبالس گٔے کباب۔ تٔمۍ گٔے بہٕ بور۔ علامہ اقبالس گٔے کباب۔ تہٕ کرٛٮ۪کھ ژٔجِس۔ دوٚپُن، تہذیب حاضر جسے تو سمجھتا ہے آزادی۔ اے جوان، ژےٚ چھُے باسان مزٕ کتھ منٛز؟ انگریزن ہٕنٛدٮ۪ن تورن۔ ژٕ چھُکھ دپان، أتھۍ منٛز چھُس بہٕ آزاد۔ سٲنۍ کوٗر چھِ لاگان بۄہرِ سُمتھ شلوار تٔلۍ کِنۍ۔ سُہ چھُ آسان أڑٮ۪ن ہور نژان۔ سون بیٚنہِ چھِ لاگان سُتنہٕ تلہٕ کنۍ۔ اسلام آباد بازرٕ مٔنٛزۍ چھُنہٕ بنان پکُن۔ اور گرِ چھِ نیران مٲلِس تھی تہِ تہٕ بٲیِس تھی۔ صدا افسوس۔ تِم مٲلۍ تہِ أسی۔ نہ، تُہۍ کیٛازِ لوٚت ونان؟ علامہ اقبال کیٛاہ ونان؟ دوٚپُن، تہذیب حاضر جسے تو سمجھتا ہے آزادی، یہ ظاہر میں تو آزادی ہے، باطن میں گرفتاری۔ تو ییٚلہِ ٹینشن گوٚو اقبالس، دوٚپُن، مےٚ دِیِو معٲفی تُہۍ مُسلمان جوان۔ اقبال، وۄنۍ کیٛاہ؟ دوٚپُن، بہٕ کرٕ وۄنۍ نبیَس سۭتۍ آلو۔ دوٚپُن، تو اے مولائے یثرب، آپ میری چارہ سازی کر۔ طبی، وۄنۍ کر ژٕ ژٕے دستگیٖر۔ تو اے مولائے یثرب، آپ میری چارہ سازی کر۔ دانش ہے میری افرنگی، ایماں ہے میرا زناری۔ یُس مےٚ انٹلیکٹ، سونچ، فکر ٲس، عقل ٲس، سۄ تھٲے مغربن، سۄ چھِ پکان تمے آیہِ، ییٚمہِ آیہِ مےٚ مغربی تہذیٖبٕکۍ لُکھ ونان چھِ۔ نوجوان چھِ ییٚتہِ بِہِتھ، سٹارز چھِ آسان مُختٔلِف، جیسے بالی وُڈ سٹار چھِ، اَمی آیہِ چھِ بے حیٲیی ہٕنٛدۍ تہِ سٹارز آسان۔ یِم ناپاک موٗویٖز چھِ بناوان، یِم آز انٹرنیٹس پٮ۪ٹھ اویلیبل چھِ آسان۔ یہِ ناپاک، سُہ چھُ پوٗرٕ عریان آسان تہٕ بے حیا غلط کٲری چھِ یِوان ہاونہٕ۔ سٲنۍ نوجوان نسل چھِ راتس آسان سۄ وٕچھان۔ مےٚ گژھِ معٲفی دِنۍ۔ علامہ اقبال دپان، ژےٚ چھےٚ پَے یہِ کتہِ وۄپدیو؟ ییٚتہِ یہِ وۄپدیو، تِمن سٹارزن ہٕنٛز بایوگرافی پر، یِم تِم مٔکرِ فلمہٕ چھِ بناوان۔ واللہ، یا تہٕ چھِ پٮ۪وان تِمن پھٲسۍ دِنۍ پانس، نتہٕ چھِ شراب چٮ۪وان، ایڈکٹ کران تہٕ پننہِ زندگی ہُنٛد خٲتمہٕ کران۔ ہیو مران کیٛازِ چھُکھ پان؟ دوٚپُن، غلط کٔرۍ کٔرۍ، شراب چیٚے چیٚے چھُ سورُے رۄپے، مگر سکوٗنہِ دِل چھُنہٕ کِہیٖنۍ۔ کہاں جا رہا ہے جوان؟ پلٹ کے آ۔ علامہ اقبال چھُ ونان، تُہۍ ما حض گٔے بہٕ بور؟ بس بہٕ کرٕ اختتام۔ علامہ اقبال چھُ اتھس کرٛیٚہن ماس ژٹان تہٕ ونان چھُ، دپان چھُ، میانہِ جوان، ییٚتہِ یہِ دود آو نا، تتھ چھِ ونان یورپ۔ کیٛاہ؟ 700 ؤرین کٔر تِمن حکوٗمت کٕمو؟ یہِ تتہِ تہذیٖب تہٕ کلچر چھُ، سُہ چھُ کُہُنٛد؟ تھاو نظر۔ کیٛاہ وَنہٕ بہٕ، مےٚ لَگہِ نا وۄنۍ ٹایم۔ مےٚ چھُ اَتھ پٮ۪ٹھ اَکھ ویٖڈیو بَناوُن نا وازٕ بغٲر۔ سُہ یِیو اِنشاءاللہ اِنٹرنیٹَس پٮ۪ٹھ، تَتھ پٮ۪ٹھ کَرٕ بہٕ پوٗرٕ وضاحت اَتھ۔ تھوڑا دِمو کَتھ۔ ہِندُستانَس منٛز اوس ساینَس، ایسٹرانمی تہٕ میتھمیٹکس عروٗجَس پٮ۪ٹھ۔ کَتہِ؟ ہِندُستانَس منٛز۔ یہِ اوس نہٕ پوٗرٕ دُنیاہَس منٛز بیٚیہِ کُنے جایہِ۔ عربی علماء ٲسۍ نا، تِم آیہِ یور۔ کوٚت؟ تھٔکِو؟ تَلہٕ کیٛازِ آیہِ؟ تَتھ اوس وجہ۔ اکھ وجہ اوس before the advent of Islam۔ اسلام یِنہٕ برونٛہہ تہِ چھُ ہندوستانس اکھ تٲریٖخ مُسلمانن سۭتۍ۔ اسلام یِنہٕ برونٛہہ۔ سُہ گوٚو یہِ، ییٚلہِ خۄدایَن جنتہٕ منٛز کوٚڑ نا حضرت آدم، تٔمۍ کوٚر سُہ نٲزِل ہندوستانس منٛز۔ کوٚت؟ گٔے اکھ کتھ۔ دوٚیِم، حضرت امام حسین سٕنٛز خاندارِنۍ یۄس ٲس، سۄ ٲس سیٚد پاکستانٕچ۔ یِتھ پٲٹھۍ چھِو وٕچھان، ییٚتہِ چھُوا؟ اَوے یہِ چھُ تٲریٖخی دُنیا، الحمدللہ، اَتھ پٮ۪ٹھ چھُ مےٚ تیوٗتاہ عبوٗر، بہٕ ہٮ۪کہٕ تۄہہِ راتَس پٔرِتھ، بیٚیہِ مۄکلہِ نہٕ کینٛہہ۔ سۄ ٲس کَتِچ؟ سِنٛدھ پاک، یعنی تَمہِ وقتُک ہِندُستان، أزیُک پاکستان۔ تَتِچ ٲس، یعنی ساداتن ہٕنٛدِس خوٗنس منٛز چھُ ہِندُستان چہِ جیٖنٕز موٗجوٗد، پاکستان چہِ، سِنٛدھ چہِ جیٖنٕز موٗجوٗد۔ لہذا ٲسۍ یِمن تِمن سۭتۍ تعلقات۔ ہندوستانس منٛز ٲسۍ کینٛہہ چیٖز تِم وۄپدان یِم خاص، جیسے جِنجر، جِنجر زٲنۍوا؟ أدرکھ۔ پٔکِو برونٛٹھ، مُسک، مِسک، مُشُک۔ کٔژ گٔے؟ زٕ۔ بیٚیہِ اوس بیٛاکھ اکھ چیٖز تہِ وۄپدان، سُہ چھُنہٕ وٕنکیٚس ذہنس منٛز کینٛہہ۔ یہِ اوس کتہِ وۄپدان؟ اور حیران کُن کتھ بوٗزِو، حیران کُن کتھ۔ دپان یِم ترٛےٚ چیٖز یِم ہندوستانس منٛز وۄپدان ٲسۍ، عربہٕ کٮ۪ن لُکن ٲسۍ بڑٕ خۄش لگان یِم۔ یِم ترٛےٚ چیٖز چھِ وٲحد دُنیاہس منٛز تِم ترٛےٚ چیٖز یِم عربی چھِنہٕ، مگر قرآنِ مجیدن دِژ ہندوستان کٮ۪ن یِمن ترٛٮ۪نؤنی چیٖزس قرآنِ پاک چٮ۪ن آیتن منٛز جاے۔ ژٕ کتھ دُنیاہس منٛز ژٕ کر ہسٹری مُطالعہ۔ ژےٚ ما چھے پَیی، ژٕ چھُکھ لاگان ژھوٚنمُت پتلوٗن یزار بۄن پہم، بہٕ بنیوسُے انگریز۔ کیا ہو انگریز؟ ہے کیا آپ کے پاس؟ پتلون ہے 50 روپے کا، 250 روپے کا، 800 روپے کا، اور کیا ہے؟ اگر ہوگا، قابلِ فخر چھُ آسان اگر چٲنِس سیٖنس منٛز آسہِ علمِ محمد رسول۔ ژےٚ آسی تاریخ کٮ۪ن حقائقن پٮ۪ٹھ نظر۔ ژٕ وٕچھکھ یہِ اُمتس کیٛاہ چھُ گوٚمُت۔ اور تتھ دورس منٛز ٲس سِنٛدس منٛز اکھ ذاتھا اکھ، تِم ٲسۍ بڑٕ طاقتور۔ تِمو کوٚر جنگِ جملس منٛز امیر معاویس خلاف لڑٲے اور تِم ؤتھۍ حضرت علی سٕنٛدِ طرفہٕ، تِم تہِ ٲسۍ ہندوستانٕکۍ، تمہِ وقتٕکۍ سِنٛدٕکۍ۔ اور حیران کُن کتھ، ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ تِمن کِتابن منٛز چھِ تِم لیکھان، تتھ ہندوستانس منٛز ہسا وُچھ اَسہِ اکھ مُلک ہانا، تور تہِ ہسا ٲسۍ لُکھ سخ گژھان۔ سُہ مُلک ہسا اوس بڑٕ خوٗبصوٗرت، تتھ ٲسۍ ونان تتھ دورس منٛز مُلکِ کشمیر، تاریخ کشمیر۔ اگر بہٕ بیان کرٕ نا، اللہ گواہ، تُہۍ ؤسِو بیٚیہِ تھوٚدُے، اتنا مزہ آئے گا۔ یہِ تاریخ پران پران أسۍ کٕم چھِ، أسۍ کتہِ آے۔ شارٹ کرٕ بہٕ وۄنۍ۔ علامہ اقبال چھُ دپان، ہتا یارا، ژےٚ نے پَیی، ژٕ آکھ کتہِ، ژےٚ گژھُن کوٚت؟ بہٕ اوسُس گرِ اوترٕ کتھ کران حض، گرِ چھُ اَسہِ عادت بٲے بارن، بہٕ اوسُس گرِ اکھ واقعہ ونان، پتہٕ اوسُس یہِ ہسٹری گرِ پران بہٕ، فادر چھُ مےٚ، بیٚیہِ چھُ مےٚ برٛدر، میٲنِس أکِس بٲیِس ژاو تھوڑا اوٚش أچھن منٛز۔ پتہٕ ووٚن مےٚ تٔمِس، مےٚ اوس اکھ تمنا، دوٚپُن، کیٛاہ؟ دوٚپمَس، کاش مُسلمان ہر گرس منٛز کم سے کم ہر بچس پننہِ دیٖنٕچ تٲریٖخ پتہ آسان۔ یہِ نہٕ یہِ تٲریٖخ، یِم واقعات کتہِ کیٛاہ چھُ، یہِ واقعہ پرِ نہٕ یہِ بچہٕ کِتابہِ منٛز کینٛہہ، أمِس چھُنہٕ تیوٗت فرصت وُنہِ کینٛہہ۔ أمِس بچس گوٚژھ یہِ صُبح پٮ۪ٹھے ییٚلہِ پرٛژھِ ہا نا پننِس گرس منٛز، گوٚژھ یہِ مول آسُن واقعہ واقعہ، أمِس روزِ ہا یہِ گُلریزِ ہٕنٛدۍ پٲٹھۍ یاد۔ اَسہِ ؤنِس ہزار داستان۔ عربین نائٹس، عربین نائٹس چھُنا الف لیلہ، الف لیلہ، الف لیلہ، what is that? الف means 1000، لیلہ مطلب رات۔ عربین نائٹس، تِم کتہِ کتہِ؟ سُہ اوس عربین۔ واریاہ چیٖز چھِ تِم یِم عربٕکۍ چھِ۔ خٲر، دپان یہِ ہسا اوس مُسلمانن ہُنٛد یِمن پٮ۪ٹھ احسان۔ کیٛاہ اوسُکھ؟ احسان۔ اگر تُہۍ مےٚ اجازت دِیِو، بہٕ کرٕ 2 منٹن منٛز گۄڈٕ یہِ کنکلیوٗڈ۔ تُہۍ چھِوا اجازت دِوان؟ مگر لولہٕ اکھ یا رسول اللہ۔ تھٲیتو نظر۔ مُسلمان چھِ چلاوان حکوٗمت از برونٛٹھ تقریباً 800-900 ؤری۔ اوا، 800-900 ؤری۔ بغدادس منٛز چھُ مُسلمانن ہٕنٛز حکوٗمت۔ کتہِ؟ یہِ چھِ عربٕچ۔ ییٚلہِ بہٕ بغداد وَنہٕ، مطلب گوٚو مکہ، مدینہ، یہِ اتھ عربس پٮ۪ٹھ چھُ چلان کیٛاہ؟ مگر دارالخلافہ، یِتھ پٲٹھۍ دِلہِ چھِ، یِمن ٲس یہِ کتہِ وۄنۍ؟ بغداد۔ ییٚلہِ حکوٗمت چلٲوٕکھ نا، یِمو دوٚپ، أسۍ پکناوہون پنٕنۍ حکوٗمت برونٛہہ، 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 برونٛہہ۔ یہِ حکوٗمت واتان واتان وٲتۍ یِم أکِس مُلکس منٛز۔ دوٚپُکھ، ییٚلہِ أسۍ تور وٲتۍ، تتھ ہسا اوس ناو ہندوستان۔ کیٛاہ اوس ناو؟ اتہِ اوس نوجوان اکھ، أمِس اوس ناو محمد بن قاسم۔ کیٛاہ؟ He was just 17، 17 وُہُر اوس صرف۔ کٔژ وُہُر؟ ییٚلہِ سُہ پاکستان ووت، اتہِ اوس اکھ بادشاہ، تٔمِس اوس ناو راجا داہر۔ تٔمۍ راجا داہرن کٔر باضٲبطہٕ أمِس خلاف لڑٲے۔ مگر سلطان محمد بن قاسمس اوس جلال تیوٗت، 17 وُہُرۍ ہارنو بادشاہ تہٕ پوٗرٕ سِنٛدس پٮ۪ٹھ کٔرٕن اسلٲمی حکوٗمت قٲیِم۔ دپان یِم تتِکۍ لُکھ ٲسۍ، تِم تمامن اوس محبت گوٚمُت محمد بن قاسمس۔ ہتا تہٕ تۄہہِ کیازِ گوٚو محمد بن قاسم ٹوٹھ؟ دپان ادٕ چھُ یہِ بدلہِ مذہبُک، مگر کیٛاہ ونو، یُتھُے أمۍ حکوٗمت کٔر نا قٲیِم، یہِ اوٚن بادشاہن واپس بُلٲیِتھ تور، تتہِ ژھُنُن مٲرِتھ۔ پنٕنۍ مُسلمان بادشاہن ژھُن۔ ییٚلہِ یہِ محمد بن قاسم سٕنٛز مرنٕچ خبر وٲژ سِنٛدھ، پاکستان تہٕ ہندوستانس منٛز، محمد بن قاسم ہسا، تۄہہِ چھُو پَے یِمو کیٛاہ کوٚر؟ خوشی ہا؟ دَپان، یِمو بنوو، تاریخ چٮ۪ن کِتابن منٛز چھُ لیکھنہٕ آمُت، یِمو بنوو پۄتُل۔ دوٚپُکھ، أزکہِ پتہٕ کرو أسۍ یتھ عبادت۔ دوٚپہس، یہِ کُس پۄتُل؟ دوٚپنس، یہِ چھُ محمد بن قاسم، یۄس عدل و انصافٕچ تٔمۍ حکوٗمت کٔر۔ یہِ شوٗبہِ نہٕ انسان، یہِ شوٗبہِ سون پروردگار۔ کس نے یہ کردار دیا محمد بن قاسم؟ محمد عربی سٕنٛدیو تعلیٖماتو، حضوٗرن ہٕنٛدیو تعلیٖماتو۔ دپان محمد بن قاسم تہٕ سلطان محمود غزنوی رحمۃ اللہ علیہ۔ دپان واتن وول اوس وۄنۍ امہِ پتہٕ گٔے دوٚیِم ٹرن، یہِ چھُ زیوٗٹھ گژھِ مےٚ وۄنۍ۔ محمود غزنوی پتہٕ آو۔ سُہ دپان بہٕ ہسا اوسُس، مےٚ ہسا ییٚلہِ فتح مۄکلو کٔرِتھ، وۄنۍ ہسا ژایس بہٕ أکِس مُلکس منٛز، مےٚ دوٚپ بہٕ کرن سُہ تہِ۔ تتھ ہسا اوس ناو کشمیٖر۔ تاریخ لیکھان، تتھ ہسا اوس ناو، بہٕ نسا ژاس تور، تتھ ہسا چھُ وجہ، تتھ ہسا اوس تمہِ دۄہ ونٛدٕ۔ کٲشرٮ۪ن اوس دۄہے ونٛدے۔ تُہۍ چھِوا یی؟ دپان تمہِ دۄہ ہسا اوس ونٛدٕ، تتہِ اوس شیٖن، موسم اوس خراب، تمہِ کہِ وجہ سۭتۍ ہیٚکۍ نہٕ أسۍ تور أژِتھ۔ یہِ چھِ سٲنۍ تاریخ، پتہ چھیا؟ نہ۔ وٕچھُن ژٕ سلمان خان۔ تُہۍ چھِوا ییٚتہِ؟ تۄہہِ ما مُشکِل گژھان کانٛہہ؟ تُہۍ چھِو مےٚ عزیٖز پنٕنۍ دِلٕکۍ۔ بہٕ چھُس جذبہٕ سان یہِ ونان، ہا؟ یہِ اوس عرب، عراق، ایران، افغٲنِستان، انڈیا، کشمیٖر۔ یِتھ پٲٹھۍ چھِ یہِ ٹٔرٕم۔ تۄہہِ آوا کینٛہہ سمجھ؟ اوا۔ منٛزس چھُ تُرکی، یِم تُہۍ بوزان چھِو۔ یہِ چھُنہ یِتھ پٲٹھۍ؟ یِم آے یپٲرۍ، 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 یپٲرۍ تہٕ وٲتۍ یور۔ کتھ آے سمجھ؟ اوے چھِ أسۍ اجہِ کامہِ تِمے کران، یِم ایرانٕکۍ چھِ کران، تُرکٕکۍ کران، افغٲنۍ کران۔ کیازِ؟ اتھ چھُ اکٕے ویو چلان یِتھ پٲٹھۍ۔ اوے سٔزِو، ییٚمہِ دۄہ بُنیُل چھُنہ یِوان، تَمہِ دۄہ چھِ دَپان، بُنیُل آو افغٲنِستان پٮ۪ٹھ، ایران پٮ۪ٹھ۔ یِم چھِ اَمے اَندٕکۍ بُنیُل یِوان، کیٛازِ یہِ چھِنہ یِتھ پٲٹھۍ حظ؟ تھٲیِو وۄنۍ نظر۔ أتی اوس شہرہانہ اکھ، اَتھ ٲسۍ وَنان سُپین۔ کیٛاہ ٲسۍ وَنان؟ یہِ اوس انگریزن ہُنٛد مُلک۔ تُہۍ ما گٔیوٕ بور؟ أتی کَرٕ بہٕ دُعا۔ یہِ اوس کٕمن ہُنٛد مُلک؟ انگریزن۔ اتہِ اوس بادشاہ، تٔمِس نِش ٲسۍ تھاوان درس ہیٚچھنہٕ خٲطرٕ یِم انگریز پننٮ۪ن کورٮ۪ن، تِم ٲسۍ تِمن درس۔ یُس یہِ بادشاہ اوس، یہِ اوس بڑٕ ناپاک، أمِس اوس ناو روڈرِک، یہِ اوس بڑٕ موٚکُر۔ أمۍ کٔر کٲم، أمِس آیہِ أکۍ سٕنٛز کوٗر، أمِس گٔے یہِ بڑٕ پسنٛد، العیاذ باللہ، أمۍ ہیوٚت أمِس سۭتۍ غلط، تٔمۍ ؤنۍ مٲلِس شیٚچھ۔ بابا یِتھ پٲٹھۍ۔ مگر یاد تھٲیِو، یہِ چھُ سمندر۔ کیٛاہ چھُ؟ مُسلمان چھُ اَمہِ ساتہٕ ییٚمہِ اَندٕ۔ کَمہِ اَندٕ؟ یورپ، انگریز، یۄس زَن یورپین کنٹریز چھِ، یِم چھِ ییٚمہِ اَندٕ۔ مُسلمانن چھُنہٕ اوکُن دٮ۪ماغ۔ تۄہہِ آوا کینٛہہ سمجھا کینٛہہ؟ یِمن چھُ یوکُن دٮ۪ماغ۔ دَپان ییٚلہِ أمۍ بادشاہن، أمۍ نفرن بوٗز نا، میانہِ کورِ سۭتۍ کٔر أمۍ زیادتی۔ أمۍ دوٚپ، یہِ تہِ تھاوَن نہٕ بہٕ ییٚتہِ۔ یہِ ووٚتھ تہٕ ووت افریقیہ، ٲسۍ تَتھ تَمہِ دۄہ وَنان، آز چھِ وَنان نارتھ افریقہ۔ ووت تِمن نِش۔ اَتہِ اوس موسیٰ بن نصیر، گورنر اکھ مُسلمانن ہُنٛد۔ أمۍ ووٚن أمِس، دوٚپنَس، ہے، مہربٲنی کر۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اگر ژٕ یَپٲرۍ یہِ مُلُک فتح کَرَکھ، یہِ چھُے تیُتھ شوٗبان۔ اتھ کیٛاہ ناو؟ دوٚپُن، اتھ ونان سُپین۔ اتھ ٲسۍ پننہِ پننہِ وقتہٕ الگ الگ لوٗکو حکوٗمت کٔرمٕژ۔ أکِس دورس منٛز ٲسۍ ونان اتھ ہسپانیہ۔ کیٛاہ ٲسۍ ونان؟ بیٚیِس دورس منٛز ونان وندالا۔ یِمو حکوٗمت کٔر، تِمو تھووُس پننِس ناوس پٮ۪ٹھ ناو۔ یُتھُے یِمن مُسلمانن ووٚن نا، موسیٰ بن نصیرس آو خیال، دوٚپُن، ادٕ اتھ منٛز کیٛاہ پرواے چھُ، گژھو۔ أمۍ اوٚن گورنر بُلٲیِتھ طارق بن زیاد۔ تُہۍ تھٔکوٕ؟ تۄہہِ ہا وٕچھِو وٕنہِ جِگرس کیٛاہ گژھنو کباب، کٔرِو سبحان اللہ۔ کُس اوٚنُن بُلٲیِتھ؟ دوٚپمَس، ہے گورنرا، دَپان یَپٲرۍ تہِ چھُ کۄس تام جایا، یِمن ما پتہ، یِمے آسن ساینس تہٕ ٹیکنالوجی ہٕنٛدۍ بے تاج بادشاہ۔ دوٚپمَس، تَلہٕ سا ژٕ دِ یِمن اکھ زیٖرا اوکُن تہِ پھش۔ کیٛازِ مُسلمان یُکُن پھش کرہن نہ، یِم ٲسۍ نہٕ ہٲرِتھ یِوان۔ دِ سا یورٕ پھش۔ دَپان طارق بن زیادن تُلۍ پانس سۭتۍ 7000 نفر۔ کٔژ؟ یُتھُے یِم درٛاے، نوجوان چھِ، ینگ جنریشن ییٚتہِ، یِمن تھاوٕ بہٕ گُزٲرِش، یِم تھاوَن خاص توجہ۔ یُتھُے یِم درٛاے، اَوَے چھُس نہٕ بہٕ واز سٹایلَس منٛز پَران کینٛہہ، بہٕ چھُس لیکچر آیَس منٛز وۄنۍ پَران۔ یُتھُے یِم أکِس جایہِ وٲتۍ، أمِس آو خیال، دوٚپُن، نہ، یَتھ گژھِ بیٚیہِ ہنا آسُن۔ أمۍ أنۍ 5000 بیٚیہِ فوج۔ کٔژ گٔے؟ ہاں؟ 12000۔ تہٕ درٛاے۔ دَپان، یُتھُے یِم سُپین وٲتۍ، کیٛاہ؟ یُتھُے یِم وٲتۍ، دوٚپُکھ، ہے، فوج چھُ 12000، اَوا۔ دَپان، اورٕ چھُ پَکان بادشاہ روڈرِک انگریز۔ دوٚپُن، او، مُسلمان چھا مےٚ سۭتۍ تہِ آمٕتۍ جنگ کرنہِ؟ ترٛاوَکھ نہٕ؟ دَپان، یُتھُے یِم جنگ کرنہِ نزدیٖک وٲتۍ، طارق بن زیادن ترٛٲے نظر، 12000 فوج ہٮ۪تھ چھُ طارق، 1 لچھ فوج ہٮ۪تھ چھُ روڈرِک۔ انگریز چھُ کوٗتاہ ہٮ۪تھ؟ 12000س، 1 لچھس۔ اتھ کیٛاہ لڑٲے گژھِ؟ تۄہہِ لوٚت کٔروٕ؟ ہہ؟ پننیو فوجیو ووٚن طارق بن زیادس، دوٚپُس، ژٕ کر تہٕ مہربٲنی، أسۍ گژھو، أسۍ کرو کٲم، أسۍ انہون فوجہِ ہنا، پتہٕ کرو أسۍ اصل پٲٹھۍ۔ دوٚپُس، اچھا، واپس گٔژھوا؟ دوٚپُس، اوا۔ أمۍ کوٚر اعلان، یِمن ناون منٛز أسۍ آیہِ، تِمن ناون دِیِو نار۔ یا کر تھدِ سبحان اللہ۔ تِمن دِیِو، تِمن دِیِو نار۔ ییٚلہِ نار آو نا دِنہٕ، اَمہِ پتہٕ کھوٚت أکِس کنہِ پٮ۪ٹھ۔ اتھ کنہِ چھِ ونان جبل الطارق، طارق سٕنٛز کٔنۍ۔ اتھ کوٚر انگریزو ناوس تبدیل، پتہٕ تھووُس ناو جبرالتار۔ یہِ چھُ کوسچن یِوان نیٹس منٛز تہِ۔ تتھ کنہِ کیٛاہ چھُ ناو؟ جبرالتار۔ یہِ ووٚن یِمو انگلش ناو اتھ، اتھ تہِ چھُ یہِ جبل الطارق، طارق سٕنٛز کٔنۍ۔ کھوٚت أتی، پوٚرنکھ واز۔ دوٚپنکھ، مُسلمانو، یورٕ چھُ انگریز، پٔتۍ کِنۍ چھُ سمندر۔ یور اگر گٔژھِو، اتہِ تہِ مٔرِو۔ یور اگر گٔژھِو، ہُتہِ مٔرِو شہیٖد، ییٚتہِ مٔرِو مردوٗد۔ ؤنِو، دۄیو موتو منٛز کُس موت چھُو پسنٛد؟ تھاو نظر، مُسلمان اُمت کتھ چھِ ونان۔ تُہۍ ما گٔیوٕ، ہُتہِ مٔرِو، ییٚتہِ مٔرِو مکروٗہ۔ ؤنِو کیٛاہ چھُ مَرُن؟ تِمو دوٚپُس، نہ حظ، وۄنۍ چھُ کلیئر مَرُن۔ ییٚلہِ وۄنۍ مَروٕے۔ نہ، لولہٕ کر سبحان اللہ۔ یہ ہے تاریخ، this is our history۔ دپان، طارق بن زیادن کٔڑ نیام منٛز تلوار۔ اچھا، یِم گٔے سٕہہ پتہٕ، ییٚلہِ مُسلمان چھُنہ پننِس شبابس منٛز یِوان، أمِس چھُنہٕ پتہٕ کٕہٕنۍ پوشان۔ دپان، یِمو سٕہو پوٚر نعرۂ تکبیر۔ لیکھان چھُ فلپس کے ہسٹری، the history of عربزس منٛز، دوٚپُن، traces of Roderick are not known till this day۔ دپان، أزکِس دۄہس تام نسا چھُنہٕ تاریخس منٛز لبنہٕ یِوان سُہ بادشاہ گوٚو کوٚت۔ سُہ بادشاہ تمام کٔرِکھ قتل اور مُسلمانو کوٚر اسلامُک جھنڈٕ قٲیِم۔ پوٗرٕ یورپ گوٚو مُسلمانن ہٕنٛدِس حکوٗمتس۔ تُہۍ تھٔکوا؟ تُہۍ تھٔکوا؟ کتھ بوٗزِو۔ یہِ چھِ لاسٹ چھَنہٕ تہٕ بہٕ کرٕ دُعا۔ لاسٹ چھَنہٕ چھِ۔ تمامس پٮ۪ٹھ حکوٗمت قٲیِم گٔے۔ طوفان حظ طوفان۔ یِم تُہۍ چھِو نا اَز بوزان یِم اِنگلِش ناو، یِمن چھِ اَسہِ 800 ؤرین کٔرمٕژ حکوٗمت۔ یِم کیٛاہ دٔلیٖل پَران اَسہِ؟ بس۔ طارق بن زیاد ییٚلہِ وۄنۍ شامن گوٚو نا بتہٕ کھیٚنہِ کٲشِر پٲٹھۍ، أمِس ووٚن پننیو نفرو، ہے، کتھ ہسا ونہو۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ژٕ وَن تہٕ، ژےٚ کیٛاہ اوسُتھ کھیوٚمُت؟ خٲرٕے چھا؟ دوٚپنس، ہے، کانٛہہ نفر اگر خبر کیٛاہ تہِ کرِ، سُہ نے کرِ نہٕ لچھس سۭتۍ۔ ژےٚ کیٛازِ زالنایتھ؟ ژےٚ کھوٗژُکھ تہِ نہٕ کِہیٖنۍ، ٲخٕر ایٖمان تہِ گوٚو۔ ژٕ کھوٗژُکھ نا؟ تٔمۍ دوٚپُس، نہ، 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 بہٕ کھوٗژُس نہٕ۔ دوٚپُس، کیٛازِ؟ ہاے، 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 مےٚ گوٚو تۄہہِ مٔشتٕے دَپُن اَمیُک راز۔ دوٚپُس، کیٛاہ؟ دوٚپنَس، واللہ، ییٚلہِ أسۍ کالہٕ درٛاے جنگ کرنہٕ باپتھ، تَمہِ برٛونٛہہ یۄس اکھ راتھ آیہِ، تَمہِ رٲژ ترٛٲو مےٚ شامن نِندٕر۔ خٲبۍ گوٚو جلوٕ گر محمد رسول اللہ۔ آقائے کونین وُچھ مےٚ سامان گٔنڈِتھ، حضور نبی اکرمن وُچھ مےٚ سِلا سامان گٔنڈِتھ۔ مےٚ کوٚر عرض، میانہِ نبی، تۄہہِ کیٛازِ سامان گٔنڈِتھ؟ ٹٲٹھۍ نبیَن دوٚپنم، طارق بن زیاد، پگاہ چھُے نا سُپین فتح کرُن، یہِ نہٕ کھوژکھ، ژٕ یی زِ مٲدانِ کارزارس منٛز، تتھ جنگس منٛز ہا کرِ شرکت پانہٕ محمد رسول اللہ۔ علامہ اقبال دپان، یِمو مسلمانو بنٲو اتھ مُلکس منٛز بٔڑ بارٕ مٔشیٖد، تھووس ناو مسجد قرطبہ۔ دوٚپُکھ، ییٚتہِ گژھن نبی سٕنٛدِ ذِکرِ ہٕنٛدۍ آواز بُلند گژھٕنۍ، ییٚتہِ گژھن توحیٖدٕکۍ نغمہٕ بُلند گژھٕنۍ۔ 800 ؤرین اندر یتھ مٔشیٖدِ منٛز نبی صٲبُن کلمہٕ پرنہٕ اوس یِوان، 800 وُہٕرۍ بعد بنووُکھ تتھ اوترٕ گِرجا گھر۔ ژٕ چھُکھا وُنہِ تارِ پٮ۪ٹھ لڑٲے کران مسلمان؟ تتھ بنووُکھ گِرجا گھر۔ علامہ اقبال گوٚو پننہِ دورٕ تور، تتہِ وُچھُن گِرجا گھر۔ اقبالس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ انتظامیہس دوٚپُن، مےٚ چھِ پتہ یہِ چھُ گِرجا گھر از، مےٚ دیٖوا اجازت زٕ رکٲژ پرنس؟ دوٚپہس، ژٕ چھُکھ بوٚڑ عٲلِم، پر، سکالر۔ اقبالن پرِ زٕ رکٲژ تہٕ کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ دوٚپنس، چین و عرب ہمارا، ہندوستان ہمارا، مسلم ہے ہم وطن ہے، سارا جہاں ہمارا۔ دوٚپُن، توحید کی امانت سینوں میں ہے ہمارے، توحید کی امانت سینوں میں ہے ہمارے، آسان نہیں مٹانا نام و نشان ہمارا، نام و نشان ہمارا۔ تتہِ کیٛاہ وُچھُن مگر؟ دوٚپُن، اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو۔ اے سپین اندلس، یاد چھُ یا سُہ دۄہ، ییٚلہِ نہٕ ننٛگہٕ آز چانٮ۪ن گٔلین تہٕ کوچن منٛز اوس، ییٚلہِ ہر گلی تہٕ کوچہِ کِنۍ اوس پکان صدایہِ محمد رسول اللہ۔ دوٚپُن، اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو، تھا تیری ڈالیوں میں جب آشیاں ہمارا۔ اے گلستانِ اندلس، اے جوان، اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو، تھا تیری ڈالیوں میں جب آشیاں ہمارا۔ دنیا کے بت کدوں میں پہلا وہ گھر خدا کا، دنیا کے بت کدوں میں پہلا وہ گھر خدا کا، ہم اس کے پاسباں ہے، وہ پاسباں ہمارا۔ ہم اس کے پاسباں ہے، وہ پاسباں ہمارا۔ اور تِہنٛدی پلو چھُکھ ژٕ آز لاگان، تِہنٛدی پٲٹھۍ چھُکھ خانٛدر کران، تِہنٛدی پٲٹھۍ چھُکھ صُبحن تہٕ شامن زندگی گُزاران۔ محمد عربی کیٛاہ آسہِ قبرِ منٛز ونان؟ رسول رحمتس کیٛاہ آسہِ جگرِ پاکس گژھان؟ دپان آسہِ، جوان مبارک چھی، پکھ یِہنٛدِس طریٖقس پٮ۪ٹھ۔ محمد عربیس اوس نا تگان پکُن؟ اے گلستانِ اندلس، وہ دن ہے یاد تجھ کو، تھا تیری ڈالیوں میں جب آشیاں ہمارا تھا تیری ڈالیوں میں، جب آشیاں ہمارا۔ علامہ اقبال چھُ ودان تہٕ ونان چھُ، صوفی ہیں تیرے افرنگی۔ چٲنۍ صوفہٕ سیٹ چھِ کٕمن ہٕنٛدۍ؟ انگریزن ہٕنٛدۍ۔ صوفی ہیں تیرے افرنگی، صوفے ہیں تیرے افرنگی، قالیں ہے تیرا ایرانی، لہو مجھ کو رلاتی ہے جوانوں کی تن آسانی۔ اقبال دپان، بہٕ تہِ ووتُس یورپ۔ تتہِ اوس پٮ۪وان گۄڈٕ کورِ سۭتۍ غلط کرُن، ادٕ ٲسۍ دِوان یورپس منٛز جاے۔ دپان ٲسۍ، گۄڈٕ کر سانہِ لڑکی سۭتۍ غلط۔ ییٖژاہ ٲس بے حیٲیی۔ اقبال، پتہٕ ژےٚ ییٚلہِ تِم نِمہٕ تتہِ وٕچھکھ، سٲنۍ جوان چھِ فیس بُک وٕچھتھٕے ایمان روٚس گژھان۔ ژٕ وَن، ییٚلہِ ژےٚ وٕچھتھ افرنگ چہِ تِم نِمہٕ، یِم زِنا خٲطرٕ آسے دعوت کران، ژےٚ کیٛاہ گوٚے؟ دوٚپُن، خیرہ نہ کر سکا مجھے افرنگ۔ افرنگن، انگریزو ہیٚچ نہٕ میانہِ چشمہٕ مٔلۍ ہٮ۪تھ۔ ہاے، ہاے۔ نجف کتھ ونان؟ شہرِ علی۔ دوٚپُن، خیرہ نہ کر سکا مجھے افرنگ۔ کیوں؟ سرمہ ہے میری آنکھ کا مدینہ و نجف۔ دوٚپُن، یِم چشمہٕ ہیٚچھ نہٕ تِمو انگریزو مٔلۍ ہٮ۪تھ، یِمن چشمن اوس سۄرمہٕ خاکہِ پایہِ رسول اکرم، خاکہِ مدینہ۔ جگر ژھٮ۪نان۔ پتہٕ چھُ اقبال ٲخری کتھ ونان تہٕ بہٕ کرٕ دعا۔ دپان اقبال، تِمن انگریزن تہِ ہا دٲدۍ ؤتھمٕتۍ۔ تِمن تہِ ہا، تہٕ تۄہہِ تہِ چھِو ؤتھمٕتۍ، کیازِ تُہۍ پٔکوٕ؟ دپان اگر تُہۍ یورپ گٔژھِو، تِمن مُلکن منٛز، تِمو کتہِ سُہ ساینس نیوٗمُت؟ آیہِ ووٚنمُت موضوع کتہِ؟ دپان اگر تُہۍ از تور، تۄہہِ یی نہٕ شامن سمجھی دۄہل چھا کِنہٕ کیازِ؟ کیازِ؟ تیٖژاہ چھِ ترقی۔ وتن تہٕ گلین چھُ تیوٗتاہ لایٹہِ، تتہِ چھُنہٕ سمجھ یِوان۔ دپان اقبال، گلین تہٕ کوچن منٛز چھُنہٕ سمجھی یِوان دۄہل چھا کِنہٕ۔ مگر اگر کُنہِ دۄہ جوانہٕ تِہنٛدٮ۪ن دِلن کُن نظر تراوکھ نا، تتہِ چھُنہٕ انہِ گٹہِ بغٲر کِہیٖنۍ اتھِ یِوان۔ دوٚپس اقبال، کیازِ؟ دوٚپُن، تتہِ نا چھنہٕ موج کِہیٖنۍ، بیٚنہِ کِہیٖنۍ، خاندارِنۍ کِہیٖنۍ، شُرۍ کِہیٖنۍ۔ دوٚپُس، کیازِ؟ دوٚپُن، موج چھِ بنان تیٚلہِ، ییٚلہِ سۄ نکاح کرِ۔ تتہِ ما چھُ نکاحٕے؟ تتہِ ییٚمِس یۄس خۄش گژھِ، سۄ کرِ تٔمِس سۭتۍ غلط، تتہِ چھُ یَلہٕ۔ دوٚپُن، بیٚنہِ چھِ بنان، ییٚلہِ موج آسہِ، کوٗر چھِ بنان، ییٚلہِ خاندارِنۍ آسہِ۔ تتہِ نا چھُنہٕ۔ دپان اقبال، تِمن چھُے دود ووٚتھمُت مگس اتھ انہِ گٔٹِس پتہٕ کنہِ۔ دوٚپُس اقبال، تِمن نہٕ ییٖژاہ ترقی، تِمن کیازِ چھنہٕ روشنی؟ دوٚپُن، تِمن چھِ ساینسٕچ روشنی۔ دِل روشن کرنہٕ خٲطرٕ چھُ لگان ضروٗرت جناب محمد رسول۔ کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ چلو، کُس کُس دپان انشاءاللہ وۄنۍ بدلہٕ بہٕ؟ نہ، مےٚ سۭتۍ ارادٕ انشاءاللہ۔ نہ، پھیرنو منٛزٕے کٔڑِو اتھ نٮ۪بر، سٲری کٔرِو، کٔرِو سٲری انشاءاللہ۔ کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ ژےٚ کیٛاہ رووُے؟ ژےٚ کیٛاہ رووُے؟ سورُے چھُ تیٚلہِ۔ مگر ییٚلہِ کیٛاہ اختتام کرہوس صٲدِق صٲبنہِ ییٚمہِ کلام سۭتۍ، نبیَس کرو آلو، دپوس، اسہِ تہِ کر تہٕ وۄنۍ نظرا، أسۍ چھِ ختم، تُہۍ تہِ، أسۍ چھِ ژھیٚنمٕتۍ، أسۍ چھِ ٹاٹھۍ نبی انہِ گٔٹۍ ؤلمٕتۍ، أسۍ چھِ دپان أسۍ بناو نیک، مگر أسۍ چھِ نیک بننَے۔ یا رسول اللہ، اقبالن تہِ کوٚرُے ژےٚ فریاد، أسۍ تہِ کرہوے ژےٚ فریاد۔ اگر ژٕ مدیٖنہٕ منٛز یِژٕے نظر کرکھ، لولہٕ کٔرِو سبحان اللہ، اگر ژٕ مدیٖنہٕ منٛز یِژٕے نظر کرکھ، لچھِ بٔدۍ انگریز زنانہٕ ٲسۍتن اسہِ برونٛٹھ کنہِ پلو کٔڑِتھ تہِ، یِمن چشمن ہیٚکہِ نہٕ مٔلۍ ہٮ۪تھ، ییٚلہِ یِمن چشمن نظر چھُ کران پانہٕ محمد رسول اللہ۔ غریٖبن ہُنٛد۔ اکھ اہم نعت شریف چھُ تۄہہِ، ییٚمہِ سۭتۍ دِل منور گژھِ۔ کٔرِو سٲری یا رسول اللہ، سٲری کٔرِو یا رسول اللہ۔ سون تشریف انتقالے از ملالے تراو سون، سون تشریف انتقالے از ملالے تراو سون، چون دوٗریر کتہِ ژالے از ملالے تراو سون، چون دوٗریر کتہِ ژالے از ملالے۔ زوٗنہِ ہٕنٛدِ پٲٹھۍ وۄنۍ ژےٚ دِتِمے ینہٕ مژرٲوُتھ ژۄپٲرۍ، خوٗنہِ دِل وُد کنہِ بہٕ زالے از ملالے تراو سون، زوٗن خوٗنہِ دِل وُد کنہِ بہٕ زالے از۔ خانہٕ مالیا کایناتس چانہِ سۭتۍ آیہِ شوٗب، خانہٕ مالیا کایناتس چانہِ سۭتۍ آیہِ شوٗب، پان لٲجِتھ لول مایے از ملالے، پان لٲجِتھ لول مایے از ملالے۔ تُل قلم از رحمتُک ول، بلبل از دِ مۄکھتہٕ کھیوٚن۔ تُل قلم از رحمتُک ول، بلبل از دِ مۄکھتہٕ کھیوٚن۔ دِل تہِ کوٚرمے ژےٚ حوالے از۔ نبیا دِل تہِ کوٚرمے تلا بزرگو ودن ونن ؤنِو، دِل تہِ کوٚرمے۔ نبیا دِل تہِ کوٚرمے ژےٚ حوالے از مل۔ پٲرۍ لگہٕ ہاے مٲرۍ منٛڈیو، ژوٗرِ ژوٗرِ اَسہِ جلوٕ ہاو۔ پٲرۍ پٲرۍ لگہٕ مے مٲرۍ منٛڈیو، ژوٗرِ ژوٗرِ اَسہِ جلوٕ۔ مٲرۍ پھتہٕ چاو پیالہٕ پیالے از ملالے۔ حد مٲرۍ پھتہٕ چاو۔ نبیا محبت۔ روے ہاوُم شہلاوُم دل جگر نظرِ سۭتی۔ روے ہاوُم شہلاوُم دل جگر نظرِ سۭتی۔ چھُے خۄدا صٲبُن سوالے۔ چھُے خۄدا صٲبُن سوالے۔ دَپُس کَتہِ چھُے ہٮ۪م بُتھِ نیرے، دَتہٕ شہرے لول سۭتۍ۔ کَتہِ چھُے ہٮ۪م بُتھِ نیرے، دَتہٕ شہرے لول سۭتۍ۔ رتہٕ چھپہِ کنی پان ڈالے، از ملالے۔ رتہٕ چھپہِ کنی پان ڈالے، از ملا۔ عشق سۭتۍ نعت خوٲنی دۄہے کرناے صٲدقن۔ میٖم ہے میٖم بیٚیہِ دالے۔ از میٖم ہے میٖم بیٚیہِ دالے، از ملالے ترٛاوُس۔ دَپُس سون تشریف اَنتہٕ کالے۔ چون دوٗرٮ۪ر کتہِ بوٗز۔ سمجھ آوا کینٛہہ؟ یہِ دِل کرہُن معطر تٔمِس نبی صٲبنہِ لولہٕ سۭتۍ، تٕہنٛدِ کردار سۭتۍ۔ تسا وۄنۍ وٕچھِ ہا بہٕ اکھ چیٖز، منٛگہٕ ہا بہٕ، تُہۍ دیٖوا؟ مےٚ چھِ تۄہہِ زٕ چیٖز منٛگٕنۍ۔ کٔژ؟ گۄڈٕنیُک کُس کُس چھُ مےٚ سۭتۍ اَتھٕ تھوٚد تُلان؟ بہٕ پَرٕ پانٛژھ وقت باجماعت نٮ۪ماز اِنشاءاللہ۔ وٕچھو نا کُس کُس، بس مےٚ نَے زیادٕ موٚنٛگُے آز کینٛہہ۔ سٲری اِنشاءاللہ۔ اِرادٕ کوٚروا تۄہہِ دِلس؟ رۄبا، اَسہِ کوٚر اِرادٕ، ژٕ دِ توفیٖق۔ رۄبا، اَسہِ کوٚر اِرادٕ، ژٕ دِ توفیٖق۔ گٔے اکھ کتھ۔ دوٚیِم کتھ، یہِ چیٖز کوٚروٕ تۄہہِ ٲخرت خٲطرٕ، بیٛاکھ اکھ چیٖز منٛگہٕ بہٕ، مگر مےٚ چھُ اُمید اِنشاءاللہ تُہۍ تھٲیِو میانہِ عزتُک تہِ خیال، ٲخرتُک تہِ خیال۔ سُہ گوٚو، یتھ مسجد شریفس چھِ ہنا وُنہِ کینٛژن چیٖزن ہٕنٛز پرگی۔ بہٕ کرٕ گُزٲرِش، زیادٕ منٛگہٕ نہٕ کینٛہہ۔ سُہ کُس لولہٕ وول چھُ یُس 500 رۄپیہِ تھوٚد ؤتھِتھ دی، دَپہِ، یہِ حظ گوٚو مسجد شریفس۔ زیادٕ منٛگہٕ نہٕ کینٛہہ، سُہ وۄتھِ تھوٚد اِنشاءاللہ رحمان، تھوٚد ماشاءاللہ، یپٲرۍ 500 رۄپیہِ، ماشاءاللہ۔ کاہ 500 یِن ماشاءاللہ قبوٗل، اللہ تعالیٰ کٔرِن قبوٗل۔ تۄہہِ 500 رۄپیہِ، تۄہہِ کیٛاہ چھُ اسمِ شریف؟ یپٲرۍ بیٚیہِ 500 ماشاءاللہ۔ گٔے ترٛےٚ، ژور، ماشاءاللہ۔ گٔے 500۔ بسم اللہ۔ صلی اللہ علیک یا، اَنہِ کُن، یہِ کُن۔ وسلم علیک۔ ییٚمِس ییٚمِس چھُ سانہِ نزدیٖک۔ اللہ صلی اللہ علیک یا رسول۔ دِوان والٮ۪ن یہِ خصوٗصی دُعا کرنہٕ۔